Gotten som de lostat makamas. Gotten sås dil katakaran. Gotten sås dil kalamakaran. John akal de rezil. John dil de mord. Nafus de amal. Ce insan vom ite kai? Ce musliman vom ite kai? Ce mumin vom ite? तवज्जो वो यहां नहीं कि वहां नहीं यानी मेरे आका मुस्तफा सल्लल्लाहु अलैहि वसल्लम या वचुते सारी थुत थी पाथ कुन तशरीफ पर ना आप मेरा ज़ोक मेरा तरीका जानते भी हैं और मानते भी हैं इसलिए हमारी आवाज के साथ आवाज मिलाकर इस तरह तड़पो हम यहां तड़पे मदीने में खबर हो वो यहां नहीं कि वहां नहीं वो यहां नहीं हो जो आंख तो वो कहां नहीं वो यहां नहीं कि वहां नहीं हो जो आंख तो काम दीदे कोर का उसे देखता कोई और है एमा क्या विषय एमा क्या देख सकता है इसलिए नहीं काम दीदे कोर का उसे देखता कोई और तेरा रास्ता कोई और है रास्ता कोई और है तू शो वनन पता शुक जाहिर बैतन छुस न वनन नक्श सो तलन डाको पेट नक्श सोतलन बाफदा हर एक यहां आज तबलीग सुनने के लिए नहीं आया है दो चारों को मैंने देखा क्या करने आए हैं ये नक्श कर लो अपने दिलों पर बहरहाल वो भी हमारे ही हैं इसलिए तवज्जो मेहरबानी करे उस्ते की मुआ मजलिस मज अगर अब कोई शख्स ते उधर इधर आश असर छुपावन तेरा रास्ता तेरा रास्ता आप सा बखुदा कोई नहीं वो हबीब रब करीम है वो हबीब रब करीम है कहां आप सा कोई और है तेरा रास्ता नहीं बोलता ये बोलता कोई और है तेरा रास्ता कोई और है मेरा रास्ता कोई और है मैं किसी से कुछ कुछ नहीं मांगता मेरा आसरा कोई और
तेरा रास्ता कोई और है, मेरा रास्ता कोई और है। وصلى الله تعالى على خير خلقه سيدنا ومولانا محمد وآله وأصحابه أجمعين. اللهم لك الحمد كما أنت أهله. اللهم صل وسلم على سيدنا ومولانا محمد وآله وصحبه كما أنت أهله. اللهم إنك عفو تحب العفو فاعف عنا يا عفو. اللهم إنا نسألك العفو والعافية في ديننا ودنيانا وأهلنا ومالنا. اللهم استر عوراتنا وآمن روآتنا. اللهم ألهمنا رشدا وأعذنا من شرور أنفسنا. اللهم اهدنا وسددنا. اللهم اهدنا وسددنا. اللهم اهدنا وسددنا. اللهم اغفر لنا واختر لنا. اللهم اغفر لنا واختر لنا. اللهم اغفر لنا واختر لنا. آمين آمين آمين. وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. ذوی الاحتشام بزرگو، نوجوان ساتھیو اور سانیو محترم بھائیو، اللہ پاکس کن چھ شکر اللہ رب العزتن دتو تہی تتار استتار. اللہ رب العزت بنائیں یہ سون جمع سبن سانی خطر باعث عفو، باعث مغفرت، باعث ہدایت، باعث امن و امان، باعث سکون و قرار. پوسٹر وچ میں از کی پروگرام تت وچ میں عنوان اصلاح امت تو اس نے فرق باسن کہیں اصلاح معاشرہ عنوانس تو اصلاح امت عنوانس اس نے تے باسن فرق کا اچھی واری واضح فرق. معاشر امت اخ یونٹ تو معاشر اخ یونٹ اخ خاندان اکہ خاندان اخ یونٹ اخ فرد تو اچھا توجہ تو اصلاح امت ایک وسیع موضوع ہے اس پہ انشاءاللہ المستعان کبھی بات ہوگی انشاءاللہ. اس کرو آز ایک فرد سندی اصلاح کات کیا آپ دیکھیں نا اسی نیرو پگا دکانس پیٹ اگر ملاوٹ کرو مالس اپوز منو خریدارس گو معاشر خراب. اسی گسو صبح کالج یونیورسٹی سکول وغیرہ اگر اس بے حیائی ہن شکار گئی تو گو معاشر خراب. اسی نیرو پگا زمین اس پیٹ اگر اس ہمسائی زمیندارس تکلیف واتنو معاشر گو چھا صحیح کن نا معاشر کچھ بس تو ونیو اش سدرن صحیح چھا اش صحیح ٹریکس پٹھ کھسن اش صحیح وقت منتخب کریں اش دیندار بنن تو اچھا توجہ. اس لیے کرو اس آج ایک فرد سندی اصلاح کا بولیے فرد چھ عارف صوب فرد چھ دانی صوب فرد چھ ادھر صوب ہر جوان کر غور
أزكس موز وسبت يشو هر فردس من نخوت هر فردس من نخوت تو شا توجه لفظ إصلاح لفظ إصلاح تو اس واریان میانن بیاناتن من بوزمت چونکہ بچوس اکثر بیان کرا اصلاحی بیان تو اس بوزمت میانن بیاناتن من مش واریان شاین اصلاح وضاحت یہ عربک ورڈ یہ عربی لفظ کیا عربی کس اصلاح امیک معنی شو کیا ایمون بدلن دیکھو بے نماز بنو نماز امس بدلو امس کیا گئے اس اصلاحی معاشرہ پر کانفرنس کرا پروگرام کرا مجالس کرا محافل کرا اجتماعات کرا سوچ اسا محدود تیت گھنٹس دون گھنٹن تیت کانفرنسس تیت مجلس تیت محفل من تیت اجتماع تم نبر شم تم اثر گسن تو اشا توجہ دوستو اصلاح چھ بدل چیز آس بچھو تے بار بار ونا اصلاح نگش واز پرن ویلس پانس واز پرن سیت تو اچھا توجہ اگر بس صبح ستاں تو پر مگش نہ پانس پن پرن سیت اصلاح سمجھا یہ ون اتے پیٹ مزید منز کانفرنسس منز اجتماع منز مجلس منز محفل منز کنشون اصلاح پر واز بوزن ایم سی چھن اصلاح گا سا یاد رکھے گا ایشو تے بڑھ دوک ایم سی دے کے ایک اس جوان اس فکر گشت پود مش اصلاح سٹھا ضرور تو اچھا توجہ ایل اگ جوان سمجھ بکس شوس بکیت آس بکیت شوس بکیا کاران میں کیا اس کارون میں کیا ذمہ داری میں کو چھو لچھن یل امس کی سمجھی امس گسی صحیح فکر پود یہ کری پانس پانے اصلاح کرنچ پت چون اصلاح اس اینڈ دیکھیں نا شیخ بایزید بستامی سری پریو رحمہ اللہ رحمت واسعہ ام چھ فرماوا اس میں پرمتن زم الحوا زم الحوا چھ محدث ابن جوزی سنس کتاب محدث ابن جوزی علیہ رحمہ اس دزگیر صوبنی وقت سمجھ گئے آپ یس علم اصول حدیث سنا علم تتمن شیم امام کیا چھے اور یاد تھے ان سے سچا متشدد کیا چھے سچا متشدد محدث ابن جوزی سنسی بک زم الحوا امیک ترجم چھ اردو اس منز بازرت بنا ترجم اس ناو عشق مجازی کی تباہ کاریاں پڑھئے گا اگر بنیو سے کتاب انجو عشق مجازی کی تباہ کاریاں او اس منز تھے بان بستے کی معاف بے ادبی معاف ناراض گزیون یلی کنشون طبیعت پرخو ازمو کنشون طریق کنشون زوک تو اچھا توجہ یا گیشتے تمیز بروانٹ کنیون یلی ونی آو تیل چھو تمسینیس زوکس طبیعتس طریقسیت رامن تو اچھا توجہ بس عرض کرام تو نس خدمت اسمز تو ای جوان نس خدمت اسمز محدث ابن جوزی علیہ رحمہ شاید زم الحواس مز لیکن حضرت شیخ بایزید بستامی رحمہ اللہ نے ان قول تم چھ فرماؤں لا تغفل عن نفس نفس نشمگس گافل کے نفس نشمگس کیر لیس مگس لا پرواہ مگس کمینش ابھی آپ کو پتا نہیں ہے نفس کس چیز کا نام ہے چند ہے پتا تو شو انیوک تائن سمجھا نفس کو کھونت ایسا نہیں ہے ایسا نہیں ہے ایسا نہیں ہے موقع ملے گا تو ابھی بتا دوں گا انشاءاللہ لا تغفل عن النفس امی نفس نشمروز غافل کے ونن کمس تو ایک کچھ بندن دو ہاں انسان اسنا
عام انسانس چھ ونان جوانو غور کر اس کتے کیئر لیس چھ اس کتے لاپرواہ فرمان چھس حتن تحیت فی المعرفہ اگر سے معرفتس مز آسک ووتمت تاپس انتیاس پن استعطاعت یس اللہ رب العزن عطا سی کرمی پن قوت پن صلاحیت پن ذہانت پن فطانت پن قابلیت سیت اگر سے آسک ووتمت معرفت کس انتیاس تیلتی کے زین نفرسی گفل کے انہیں بون میں ان دوئی من الفاظن منز اگر علمدار تی آسی سنیے تو سو واریہ بے خبر با خدا اگر علمدار تی آسی امنی شسن گفل روزن کے کیا امنی شسن گفل روزن کے تو ایک قسم نندر علمدار اس چھوٹ شیخ فرید الدین عطار رحمت اللہ تعالی شیخ فرید الدین عطار شخصیت مولانا رومس دیت اسرار نام بچپن اور پیشن گوئی تھی کر آگے کیا ہونے والا شیخ فرید الدین عطار نیش لشمت روحانیتن ستن ودین پہ کتاب منطق الطیر تچ منطق الطیر شکاش اسمز منظوم کرمت نظم اسمز انمت مومن صوبت روحانیتن ستن ودین کرمت وضاحت لیکیو تایویز بیلی کیو پیتل زنگ پر تیوزان تشوہ یہ خراب کرمون قوم بخدا ذہن جس ونی جوان صحیح فکر ذہن جس منی جوان سے وہ موجود غلط ہونا زبیل احتشام بزرگوں میں انہوں نوجوان ساتھیوں غور کیجئے گا شیخ فرید الدین عطار اس مرشدہ سڈول سڈول چاہنتے میں انچند کتھے یہ منگو نا کینسن کوچ یمشی جو نہ پڑھتے ہیں نہ سیکھتے ہیں نہ سنتے ہیں نہ سمجھتے ہیں نہ سمجھنے کی کوشش کرتے ہیں بس کرٹیسزم بس کرٹیسزم بس کرٹیسزم یمن گئیو تھوڑا وہم ہی ہوں کہ دو اگر علمدار تھے علمدار کی بات ہی نہیں ہے علمدار سے اوپر بھی ہو پھر بھی خطرہ ہے پھر بھی خطرہ ہے خطرہ ہے تو شبہ یہ کننا ایمی ہور تو شبہ خطر شیخ فرید الدین عطار اس مرشد اس ایمی سور ہتھ طالب امس اونچا کہیے اس نے قرآن کو جلایا تو توجہ اور شیخ فرید الدین عطار اس نے رحمہ اللہ تم ساتھ سویت کیا تم ساتھ اس بکیا طالب سویت پانے لکھن شیخ فرید الدین عطار رحمہ اللہ میں نے خود پڑھا ہے فرمامن تم طالب درائی سری واپس وہ ایت مکت المکرمہ شیخ فرید الدین عطار علیہ رحمان فرنک تو کیے جائے وہ مرشد اس بغیر ایمو کو سوری واقعی پیش اتھاز بوجھو تو جوان اگر سمجھی وہ ٹھیک اگر نت کوشش کر جو یہ عقد حل کر لیچ اتھان فرمونک شیخ فرید الدین عطار فرنک تل تیو سنتے پن پیر تراؤن کی یہ نہیں ہمیں سمجھ سمجھ ایت لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم مجھے ابھی آپ میں اعتقاد نظر نہیں آ رہا ہے اچھا انہیں اس بل ہاؤس فرمانک تو یسنو تیم ساتھ تیم مرشد دراؤں واپس دراؤ شیخ فرید الدین عطار رحمہ اللہ سجان دون روید روز در
تمام ژور ہتھ طالب ہیتھ سجیدے گئی جلوگر رسول کائنات فرمونس دیوان چھ پیر طالب استار فریدا آج لوگ طالب سند سی پیر استار سنا ہے کبھی کہ طالب چھ پیرس دیوان تار یہ نقش کر لو نقش کر لو ابھی آپ نے تصوف پڑھنے کی بات ہی نہیں ہے سننے کی بات نہیں ہے سیکھنے کی بات ہی نہیں ہے ابھی آپ نے خواب میں نہیں دیکھا ہے میں کہتا ہوں خواب میں بھی نہیں دیکھا ہے تصوف تو اترو وہ بخدا شاہ امدان سن دامن علمدار سن دامن سلطانی کشمیر سن دامن سخی زین الدینی ولی سن دامن تون مشن شالگ تیز کت شالگ تیز وات شالگ تون طریق شالگ تچن دہشت گردی تچن ممبرس پر مخالفت تچن ممبرس پر فتوی کیوں رئیس المنافقین کتر نیال سو مسجد مسان سیاسی نیال سو مسجد مسان گھر نیال سو مسجد مسان ظالمو میں اس آقا کا غلام ہوں یمس قرآن من عبداللہ بن عبیس رئیس المنافقین منافقین ان سردار تاجدار فرمامن کفن خاطر دمس پر ان قمیص بے پر جناز دپانے دوستو وکس کس چھ امن یسان تھی کرو کت تم ون مے گوڑے یاو تھی خدائی سن پاس تھو نت کرو کت وکس کس نہ امن یسان کس نہ محبت یسان کس نہ قدر یسان کس نہ پیار یسان کس نہ عزت یسان کس نہ احترام یسان ایک راستہ ہے بس صوفیا کا راستہ ملا کے پاس جاؤ ملا کو سامنے اپنی ذات ہوتی ہے تو اچھا توجہ ات پٹ وضاحت بہ گو سٹھا خوش ات پٹ بخاری صوبن وضاحت کر ام سات برٹشن اٹیک کر فکری اٹیک کت پہ ہندوستان تو اچھا توجہ تو تم ساتھ ایک ملا اس ملا میں کہوں گا نا ملا یسیمو امتنائی نظیر اس کات کر تات پڑ گو مناظر فضل ہے خیراب جنت الغالب تسوی سناتا ہوں کس تنم سوی غالب بیمرشدو بیمرشدو تری منٹ ون بیمرشدو غالب تنم سوی کیا غالب اس نے آشان سوی کیا یم چھ ترے روح کچھ ترے روح یم وکس تہ چھ بیکار خدایا دبن خدایا اس پتراو داخل جنتس منز کے ہم فراق چاہتے ہیں ہم جدائی چاہتے ہیں ہم وصل نہیں چاہتے ہیں فراق میں جو مزہ ہے تمن ترن روحن منزا گال بسار سبحان اللہ سبحان اللہ کیا بڑا ہے آپ نے کتنا بڑا ہے آپ نے کس سے بڑا ہے آپ نے ہم سے پوچھو ہم سے پوچھو جو رات بھر اس طرح نہیں کرتے ہیں ہم سے پوچھو تو اچھا توجہ کیوں نہ کد بوجھ سو غالب رو دل من فضل حق خیرآباد اس لے مناظر رود چلان سید اسماعیل شہید اسی
مناظروٗد چلان غالبس زن نہٕ زبانٕے اوس لبس پٮ۪ٹھ اوس لب. ییٚلہِ تورٕ واپس درٛایہِ دوٚپُس خراب انٕنۍ غالب سُنٕے کتھٕے کٔرٕتھ بس تیرا مذہب کوئی اور ہے میرا مذہب. مےٚ چھُ دَپان ژٕ چھُکھ یِوان مِمبرس پٮ۪ٹھ مَلہٕ ناو. بہٕ دِمہٕ 7 ہتھ ؤری تاریٖخ کشمیٖر اولیا کٮ۪ن کشمیٖر نِش ثٲبِت کٔرِتھ سُہ چھُنہٕ کانٛہہ کٲشُر ؤلی ییٚمۍ نہٕ مَلس مُخالفت کٔر. تِم ثٲبِت کٔرِتھ ییٚتہِ فرمو شیخ یعقوٗب سرفی رحیمو خواجہ حبیب اللہ نوشہرین پر دفتر فاروق بخاری سٕنٛز کشمیٖرس منٛز اسلام کِتھ پٲٹھۍ آو سید قاسم شاہ بخاری صٲبنِس فرزت سٕنٛز کِتاب أچھنی گاش. سُہ چھُ پانہٕ ونان دپان چھُ اِزہب یا ملا چلو ملا چلو عربی پٲٹھۍ ونان عربی پٲٹھۍ دپان چھُس مَلا چل ژٕ چھُنہٕ کٲمٕے. تُہۍ چھُوا ییٚتہِ کِنہٕ نہ؟ تہٕ دوستو لال صٲبہِ آرگٲمۍ تہِ ووٚن دوٚپُن لال صٲبہِ آرگٲمِس کیاہ چھُ تقسیٖر مَلو کوٚر وارانہٕ مُلکہِ کشمیٖر. علما پوٚر وقتے حظ ژھلس چھُ زاگان أکِس تۄہہِ کوا چھُکھ مانس چھُ کھسُن تتہِ ہاو مۄکلے. أمی ووٚن مےٚ ییٚلہِ مےٚ یو پیٖر غلام محمد زملگامی صٲب مدز لول علی ییٚلہِ مےٚ تِہنٛدِ کلام کوٚر نہ تُہۍ چھُوا ییٚتہِ کِنہٕ نہ مولوٗدِ غوثیاہس منٛز تَتہِ اوس ڈاکٹر نثار صٲب ڈاکٹر نثار احمد مبارکی اللہ تعالیٰ کرنک درجات بولو. تِمو فرمو پتہٕ تتھ تٲیِد فرموُکھ علمدارن دوٚپ جنتی دوزخی کٲنٛسہِ مو دپ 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 خٲہِش مولا موزان کھا. تۄہہِ چھا توجہ کیٚنٛہہ کِنہٕ نہ؟ تہٕ دوستو ؤلِو کتھ چھِ یا چٲنۍ نتہٕ چھِ میٲنۍ. بہٕ تہِ گژھٕ سُدرُن ژٕ تہِ گژھکھ سُدرُن بس ماشٹر سُدرو. ژٕ یہِ کھژکھ پگہہ گورمینٹ آفسہٕ چہِ کُرسی پٮ۪ٹھ آفس گورمینٹ آفسس منٛز کُنہِ ڈِپاٹمینٹس منٛز کھژکھ کُرسی پٮ۪ٹھ. یہِ جوان یِتھ نِش جینوَن ڈاکمینٹ چھُ اتھ چھُ ساین کرُن چھَس دَپان اتھ لگنے 2000 گوٚو ماشٹر کٔمۍ کوٚر مےٚ وَن تا کٔشیٖر ہِنٛدِس کتھ دفترس پٮ۪ٹھ بیوٗٹھ مودی رِشوت رٹھ مےٚ وَن تہٕ کٔشیٖر ہِنٛدِس کَتھ زٔمیٖن ترٛکَس پٮ۪ٹھ روٗد مودی بیٚیہِ سٕنٛز بیر پرٛاٹھ کَتھ کَر سا غلط کُس کَران معاشرٕ کَم بِگڑیمٕتۍ کَم. تۄہہِ چھا توجہ کٔرِتھ تہٕ سُدرُن چھُ اَسہِ مگر بہٕ چھُس یَژھان أکِس خاص تناظُرس منٛز تۄہہِ کَتھ تارٕنۍ فِکرِ اِصلاح کَتہِ پٮ۪ٹھ چھُ اِصلاح کَتھ چھُ سَمجھ چھا یِوان؟ بہٕ چھُس یَژھان تۄہہِ سَمجاوُن مُختصر وقتَس منٛز. مےٚ ٲس راے 10:30 بجن کَرو أسۍ اِختِتام 10:30 کیازِ اَسہِ چھُ واپَس تہِ نیرُن حالات تہِ چھِنہٕ ٹھیٖک کیٚنٛہہ وۄنۍ چوٗنٛکہِ اَگر 1.5 گنٛٹہٕ 2 گنٛٹہٕ کھنٛڈ گژھِ بہٕ کَرٕ جلدی اِنشاء اللہ. تہٕ گۄڈنِچ کَتھ تھٲیِو تُہۍ یاد یۄس تہِ تُہۍ لُغت تُلِو عربی لُغت جوانو تَوجوٗ یۄس تہِ تُہۍ عربِک ڈِکشنٔری تُلِو تُہۍ وٕچھِو اِصلاحَس یِہوے مانو. اِصلاح گوٚو حال بدُل حال بدلیو أمِس کیاہ گوٚو. وۄنۍ دٔپِو تُہۍ مےٚ کٔر نہٕ اَتے پٮ۪ٹھ کَتھ شروٗع وۄنۍ دٔپِو تُہۍ مےٚ کوٚر تۄہہِ عرض پَتہٕ نہ حظ چھُنہٕ اِصلاحَس تھکھ اَتھ نہ حظ چھُنہٕ اَنٛد اَتھ نہ حظ چھُنہٕ اینٛڈ. مےٚ دِمہٕ تۄہہِ مِثال کانٛہہ چھُ کَران 5 وقت أمِس گٔے نہ اِصلاح. گۄڈٕ اوس نہٕ پَران کِہیٖنۍ وۄنۍ چھُ پَران أمِس گٔے اِصلاح. اَمیُک مطلب گوٚو نہٕ أمِس چھَنہٕ وۄنۍ اِصلٲحی ضوٚرَتھ. ییٚلہِ یہِ وۄنۍ 5 وقتو پَتہٕ کوٗشِش کَرِ تہجُد پَرنٕچ اَمیُک مطلب گوٚو نہٕ أمِس گٔے اِصلاح أمِس چھِ مٔزیٖد اِصلٲحی ضوٚرَتھ.
أمس ون چاش تہِ پرُن ییٚلہِ چاش تہِ پرِ مزید چھِ أسۍ ضروٗرت أمِس چھُ اشراق پرُن ییٚلہِ أمۍ اشراق تہِ پوٚر أمِس چھُ مزید أسۍ ضروٗرت أمِس چھُ عوابیٖن پرُن ییٚلہِ أمۍ عوابیٖن تہِ پوٚر أمِس چھُ مزید أسۍ ضروٗرت أمِس چھُ صلاتُ توبہ پرُن ییٚلہِ أمۍ صلاتُ توبہ تہِ قٲیِم کٔر أمِس چھُ مزید أسۍ ضروٗرت أمِس چھُ سُنن غیر مُعقدات تہِ پرٕنۍ وۄنۍ چھا اِسلاس تھکھ تَلہٕ کَتھ کٔرِو اَپزور بَنیو پٔزیور أمِس کیاہ بَدلیو یہِ کیاہ گٔے نَتہٕ بوزو أسۍ ترٛٮ۪ن گَنٹَن اَبزِس برعکس اَبزِس کَرو رَد قۄران و سُنت سۭتۍ اَبزِچ مُذمت کَرو اَبزُک سزا وَنو اچھا توجوٗ پَتہٕ وَنو مسجِد نٮ۪برٕ کَنۍ بے اَپُزی کۄس اِصلاح چھِ گوٚو اصل چھُ جوانو رِشوت رَٹن وول ترایہِ رِشوت رَٹُن أمِس کیاہ بدلیو أمِس کیاہ گٔیے ہمسایَس ستاوَن وول ترایہِ ہمسایَس ستاوُن تہٕ یہِ کَرِ أمِس محبت پیار قدر حُسنہِ سلوٗک أمِس کیاہ بدلیو أمِس کیاہ گٔے ییٚلہِ تُہۍ میٲنۍ جوان بٲے شامَس دُکان تھرس پٮ۪ٹھ بِہُن ترٲیِو نٔوِتھ دُکانَس منٛز کھٔژِتھ مَستَس پھَش دیُن ترٲیِو سِگریٹ پراچہِ منٛز تھٲیِتھ بُزرگَس برونٛٹھ کَنہِ تُہۍ بٕتھِس لگاوُن ترٲیِو تۄہہِ چھا توجوٗ ییٚلہِ تُہۍ شامَس مسجِد منٛز بِہِو یا گَرَس منٛز کانٛہہ کِتاب برونٛٹھ کَنہِ رٔٹِو یا قۄران رٔٹِو یا مٲلِس ماجہِ برونٛٹھ کَنہِ تھلہِ تھلہِ وٕچھِو محبت چو نظرو یہِ کیاہ بدلیو یہِ کیاہ گٔے تۄہہِ چھا توجوٗ کِنہٕ تو جوانو اَسہِ کَتھ قدمَس پٮ۪ٹھ چھَنہٕ اِسلٲمی ضروٗرت ہر لمحہ ہر پل ہما وقت ہما جہد چھا اَسہِ کَمِچ ضروٗرت وۄنۍ نہٕ جوانٕے یوت کَمن تُہۍ چھُوا ییٚتہِ بُزرگن کیاہ فالٹ چھُ یہِ چھُ مےٚ الگ سیٖریٖز بیان کَران گوٚژھ آسُن یِمن تَمایہِ دُنیا کَم مگر تَمایہِ دُنیا چھُ یِمنٕے زیادٕ یِم چھِ قبرِ پٮ۪ٹھ وٲتِتھ تہِ وَنان بیٚیہِ گوٚژھ بیٚیہِ گوٚژھ بیٚیہِ گوٚژھ تَمے فرمو قۄرانِ مجیٖدن قۄرانِ مجیٖدن شَتوُہمہِ پارِ منٛز سورہ کافَس منٛز توجہ سان یوم نقول لجہنم هل امتلأت هل امتلأت تلأت مخاطب مگر مؤنس بٕتھِ مؤنس مُذکر نہٕ کینٛہہ تیٚلہِ آسہِ ہا یہِ چھُ تہِ حلیم تلاتی قۄران دَپان ییٚلہِ جہنمس یِوان بٔرِتھ آو خا بٔرِتھ یڈ آیا بٔرِتھ آو خا وت پولو حلمہِ مزیٖد یومن نقولو ییٚمہِ دۄہ أسۍ وَنو لی جہنما جہنمس حلم تلاتی اگر بہٕ اتھ کٲشِر پٲٹھۍ ترجم کرٕ ترجم گوٚو بٔرِتھ آیہِ خٔے بٔرِتھ آو کھو نہٕ بٔرِتھ آیہِ خٔے گوٚو جہنم اتھ کرنہٕ بہٕ وُنہِ صوٗفی تفسیٖر تہِ یومن نقولو لی جہنما حلم تلاتی ییٚمہِ دۄہ جہنمس أسۍ وَنو بٔرِتھ آیہِ خٔے وتقولو تقولو یقولو نہٕ یقولو گوٚو مُذکر تقولو گوٚو مؤنس وتقولو جہنم ونہِ حلمہِ مزیٖد حلمہِ مزیٖد حلمہِ مزیٖد بیٚیہِ أنِو بیٚیہِ أنِو بیٚیہِ أنِو کُس وَنہِ کُس وَنہِ ییٚتہِ چھُوا پٔرِو شیخ الاکبر ابن العربی سٕنٛز تفسیٖر پٔرِو امام عبدالرزاق سٕنٛز تفسیٖر پٔرِو علامہ اسماعیل حقی سٕنٛز تفسیٖر پٔرِو تاویلات نجمیہ پٔرِو کشف الاسرار ییٚتہِ چھُوا کیاہ لیکھان دَپان یہِ گوٚو ظٲہِر پٲٹھۍ اَتھ آیتَس تفسیٖر اگر وٕچھو قۄرانہِ مجیٖدَس منٛز یِم آیات چھِ یِم چھِ سارے فِٹ گژھان اِنسٲنی وجوٗدَس صوٗفی ییٚلہِ تفسیٖر چھُنا کَران چھُنہٕ وجوٗد نٮ۪بر نیران کینٛہہ تَمے کیٛاہ چھُو تۄہہِ ہواہَس منٛز تُہۍ چھُو ہایجَک گژھان دٮ۪ماغ تۄہہِ چھُو ہایجَک گژھان سیٚودُے کانٛہہ تہِ چھُو تۄہہِ ہایجَک نِوان کٔرِتھ کانٛہہ تہِ چھُ تۄہہِ ہایجَک نِوان یاد گژھِ تھاوُن ییٚلہِ صوٗفی کلام کَرِ یہِ چھُنہٕ وجوٗد نٮ۪بر کَران صوٗفی وَنہِ زٔمیٖن سُہ آسہِ اَندَر صوٗفی وَنہِ آسمان سُہ آسہِ اَندَر صوٗفی وَنہِ آب سُہ آسہِ اَندَر صوٗفی وَنہِ ناگ سُہ آسہِ اَندَر
چھ وین کم کم محفل لاگان ہن تم گئی کن سات یہ بریک وجودی روزک نو کنی تشوا یت کنا محفل لاگی کریم صوب کھمرو امس محفل اس چلان نبر دراو سما بند کرنا اصل لوگ نچن اس اش مقام آس دفن کھمبر ام سند گئی رحمان صوب اس پرس گزرو سولک تک پہ واپس سہل زانمت یس جائے دیت مگر دین مچس بغیر کنش جائے نشن ونک تین جسمس کنش جائے کریم صوب صاحب واپس دس بند کیوں کور دس حضرت مے دوپ بوز کس دس اسائی پیر گو نا بجائے پیری آس میون اس نا بوزان خبر یہ کت تم لگے کنس ضرورت نیران چھو گلی پت گلی گھر پت گھر گام پت گام کن سات پی وہ سہ بت وجودی تھی ون کن لاسن بغیر سن دوا کن ات گھ لاسن نندر کھسو اتیا گھس آسن گڑ صوفیا ون مے کور تہ اوتر عرض قرآن مجید سہ موضوع ات پہ پریت کن کتاب موضوع قرآن مجید موضوع کیا قرآن مجید موضوع کی مفسرین لکھن امی موضوع انسان من حیث انہ مکلف کیا انسان مکلف امس آئی بیان کرنے احکام زندگی مز آو امس سوزنے ہدایت نام لاہ عمل قرآن مجید تمے سے پریت کا آیت ام سندس وجودس پہ فٹ گا فرمان یم تمام آل اللہ یت من شیخ اکبر تے فرمان جہنم دپت گو نفس امارہ جہنم دپت کیا گو نفس امارہ اچھا اندر کی نیبر تمے سے امس بزرگ اساسن بزرگ دپت گو روحانی بزرگ بزرگ گو عمر لحاظ بزرگ بہ عرض کرم مشکل امس بزرگ ونو سٹھا مشکل گسان بزرگ امس ونو یم اچھو بزرگ یہ اتے پڑھ جسم امس بڑھو تہ سمجھ اللہ اکبر امس زیادہ تما وجہ سے عمر اصلاح کوشش کری یہ نفس امس غالب گم پہ یہ کام کرن پان امس نفس کرنا تو بہرحال حال بدلو پکتو برو اصلاح کچھ حال چھنا بدلا ات بدلیا روش بدلیا کان بدلیا ٹیک بدلیا ہور بدلیا کت کرو کیا بدلیا تر چیز تھی ونان اصلاح اصلاح گو نس پھ پانچ وقت بس تھی اصلاح اصلاح گو نس تو ریش تھی اصلاح جسمس اصلاح اصلاح ترین چیز اون بہ یہ پوز ون میان کن خدا سنا ہے کبھی میان موجود ون زون کچن چیزن اصلاح یہ یمس عارف صوبس تہ مے تہ ہمس صوبس تہ یمس صوبس ہمس صوبس ترین چیزن اصلاح اگر اصلاح کریں نفس کس گئی دل کس گئی عقل کس گئی یاد تھوا مگر یاد تیغام کیوں میانو پایو تہ نشو خبر مے کوت محبت چھ تہ سی جوانو یم تشوی چیز چھ تم تر چیز یم نہ اتس مز ین کی یم نہ اشن مز اتھ ین کی ایکسریس مز تہ ین کی چاشی رائے ایم آر آئی کر تف مز تہ ین کی چاشی رائے سی ٹی سکین کر تف مز تہ ین کی یم کس چیز
نفس گو اخ دل کس گئی عقل کس گئی اگر کانس نفسس کر اصلاح مکمل اصلاح دلس روزس کرنے یت پٹ نرسری پٹ پرکانت پی ایچ ڈی کری تھیسس دی ڈاکٹریٹ ڈگری کری حاصل تو یہ پت بس واپس نرسری مز نرسری پٹ پر بی یتھے پٹ امس نفسس گئی اصلاح دلس گھن تمس وسن واپس نرسری پٹ نیسر کرنے اصلاح شروع یمس نفسس تہ گئی اصلاح دلس تہ گئی اصلاح عقلش اصلاح گھن امس وسن واپس زیرو پٹ کرن شروع چھوا فکر اصلاح تہ باسیو شاید گوب پہن مے ما عام خطیب سند پہ عادت بہم تو واقع جورا ون ہمس تس اش پھورا یمس تس اش پھورا آو یرو تو گو گھاسو تو یہ کن یہ اصلاح اصلاح گو کت گی ٹھیک یت مز سن کی کت گھس یت مز اور بیت زو یس تن پڑھ آس جہل مرکب آس اگر ستن ورین تس مے نش بیو تمس یو نا مین کت سمجھ اکسی مین کت سمجھ اس تہ دل آس گر درامت اگر سہ ان پڑھ تہ گرومت امی نیت درو خدایا بہ ہچ تمس اللہ پاک مدد کران سہ اصل پاٹھ کت باقی میں یہ بچہ کٹ سن نسن وسن وچمت سٹھا یہ ممبر شایا نشان کت گھ کت گھ سن اش پھر سہ سہل پہ کن جائیں وجہ اش تہ پیوان بند کر تت اگر اوش یہ سہ گل مان شکو مان چونکہ ون ابتدا کرنا اس پہ ابتدا پٹے ہوں تھو یاد مے کر بلکہ کرم تر کت گنچ کت امنس متعلق اکی وت سہ کمن بس ہمو ون کافرس تافر الٹ کورس نالم الٹ چو پتہ کر پانے دپان مے ونو کلم کت کر مے ام بغیر سن چار کھانے کل شائن یرجو الی اصل کاشرس واپس پنس بنیادس کن وات یوتا کاشر چل نا پن بنیاد نش ات پہ سہ بنو امریکن سہ بنو کینیڈین امریکن بنوا کن سہ بنو لنڈن کت پہ سہ تہند کلچر پانس پہ لاگو یوتا ام کاشری اولیاء اللہ ہند کلچر نش چلک نا تیوت پک چون خون وتن لکھ نقش کر ٹنلہ گل پہ اوڑی تان کپور تان پریت کان جواب اکی وات اکی کت رٹ امن محبت پیار عزت احترام پریت کانس قدر کرن وت رٹ چونکہ سوپیان ہز وات زنزو اس پتہ آزادی ٹھانڈن کی غبی مدد کر ذات پاک باقی یوت تھی ثلک نا تعویز اولیان کلچر لکھ نس تعویز روٹ نس تعویز سہ مسلمان سہنا مسلمان تل کت کرو تعویز سن فرض کی تعویز سن واجب تعویز سن سنت جائز تعویز آس لاگہ کان جائز ثوابا کرن نہ تلا کت کرو ثوابا کرن نہ جائز علاج خاطر یت پٹ پیرسٹمال کھوان پیرسٹمال اون نہ تعویز دو مت گئی کانس نش یت وری گسان مے چھ تم وٹھ پٹ وٹھ تلمت زہ کلس سن
یہ ونان ادس ویس خاطر سز دو سہ کیاز نہ پانا ہو سہ کیاز نہ پانا ون تیز نقش قدم کردار رفتار گفتار علمدار ستو ملو مگر علمدار ستو نہیں اور کیا تو ایک سو نندر شاہ ہمدان ہم سب یوتا رحم اللہ ترے دور کر دیو کچھ ترے دور کوپرستان اس اک شاہ ہوئی تو میں تاریخ اس مستم چھ کوئی روپ کر کافر یوتا تو چھوا یت اک کت کر می دیم کت کر می اصلاح اس کرو فرد سنی اصلوچ کات اصلاح گو میانی جوانہ حال حال بدلو امس کیا گئی پتنا چھن اصلاح انتہا اتشن پا تھاک اصلاح چھو مسلسل مسلسل اصلاح چھو مسلسل یہ گئی دیم کات ترم کت کر میں عرض اصلاح کرو تو قسم چھو کت کت نفسس دلس تھی مان کتن سنان کی گومت تمس خان سزے کتھے کن نال سکھ تھی سرا یون کنس من گنٹ درو دین غرضا چھو تھی نوز بل کی لیکن آج میں کی ریت ہت احساس گسان یت مجلس من کمو کمو طرفاتو پہ جوان آج میں پز پہ احساس گسان اصل چھ جوانس تین صحیح کت وچم جوان تمی دوران دوران جوان بوزا بوزا میں پانس سمجھ آؤ گنش عقل ونن کت دل ونن کت نفس ونن اس کرو عقل پہ شروع کت پہ یہ مینس اتس مز کتاب کتاب التعریفات کتاب یہ سید شریف جرجانی حضرت بروٹ کو نہیں تشریف ہم آئے پتہ بکری صبح سے تھے تشریف اس کرو مختصر انشاءاللہ مخصر تھی توجہ وچو پن گام کن جوان تھوڑا ہاوان تہ پت بنا روپی وول چھس کی یہ کتاب تھی پریو میں دپیو تم ون ویس قادریا تھی ون ہو ہتو کہو تھی حق میں پہ تھی دپیو یت کتاب کی خالی پیج یت کی لکھت جب پیسہ نہیں تھا مجھ پر پرنٹ کرا کتاب یہ میں یہ کتاب رٹنوم اج سری نگر یمک اصل بک مکتب مظفر پہ یہ کتاب و تعریفات ہلال صوبس برزہم کس ہلال صوبس آز رٹ یہ یہ کتاب و تعریفات میں کر تاری کر یہ جرجانی سن کم جرجانی سن یل بوزن شیخ نظام الدین رحمہ اللہ علم گوس کر دبس میں پرنا قسم سو ہاوان نبی پاک علیہ الصلوۃ والسلام ان کی کلام مبارک اگر او ایس قادری اس کس دی اچھے وشنو ونا آشنا اگر میں آؤں اچھے یت کشیر ان سر زمین پر تت کا نفر تمس نش بل لب کے بترا آواز پرن تمس کر خدمت تمس نش پر یہ گو نظام الدین گھر دس حضرت میں پرن سوس یوت بزرگ تم کور ات پہ چشمہ تمس نا بند تم کور ات پہ تل وچ
چھُس سید شریف جُرجانی دوٚپنَس ژیٖرۍ آوُکھ ہمت چھُنہٕ پَرناونٕچ کینٛہہ وۄنۍ چھُ یہِ میون شاگِرد اکھ مِصرَس منٛز مُبارک شاہ کُس مُبارک شاہ تٔسۍ نِش گژھ پَرنہِ وٕچھ وٕنۍ وٕنۍ گژھِ نہ تۄہہِ کَلَس سوے بار ہیوٗ تُہۍ ژٔلِو تُہۍ کَتہِ کٔرِو وٕنۍ تُہۍ کَتہِ زٲلِوُکھ نہٕ جوانو مےٚ ووٚنمو بار بار یُس میانہِ کَتھِ سۭتۍ روزِ نہٕ تٔمِس گژھِ وٕ کٔشیٖر مُخٲلِف گۄڈٕ گۄڈٕ نمبر اکھ نمبر زٕ مےٚ چھو نہٕ قدر کَرٕنۍ کینٛہہ مےٚ چھُو نہٕ پونٛسہٕ دِنۍ کینٛہہ مےٚ چھُو نہٕ بوٗٹ تُلُن کینٛہہ مےٚ چھُو نہٕ نارٕ دیُن کینٛہہ مےٚ چھُو نہٕ پَتہٕ پَکُن کینٛہہ ییٚمہِ مِشنُک چھُ پرٛٮ۪تھ کانٛہہ فرد پانَس منٛز تحریٖک پرٛٮ۪تھ کٲنٛسہِ چھُ پَنٕنٮ۪ن زنٛگن پٮ۪ٹھ گژھُن بہٕ کَرے نہٕ ژےٚ آرڈر کینٛہہ بہٕ بَنے نہٕ ژےٚ سرپرست کینٛہہ بہٕ بَنے نہٕ ژےٚ محتمِم کینٛہہ بہٕ بَنے نہٕ ژےٚ پریزِڈنٛٹ تہٕ چیرمین کینٛہہ پرٛٮ۪تھ کٲنٛسہِ چھُ پَنٕنٮ۪ن زنٛگن پٮ۪ٹھ گژھُن وٕچھو سٲنۍ اسلاف کم مِصر ووت دوٚپُس مُبارک شان دوٚپنَس بہٕ پَرناوَتھ نہٕ کلاس گوٚو واریاہ کال لگان بہٕ کَتہِ پَرناوَتھ أمۍ ییٚلہِ ہووُس نِظام الدیٖن سُنٛد خط دوٚپنَس سُبحان اللہ یہِ چھُ اُستاد یِہُنٛد کَتہِ پھِرَے بہٕ مگر تیٚلہِ تہِ ہَمَے اکھ دِرہَم دۄہَس پَرناونَس ییٚتہِ چھُکھا یہِ چھُ مٔزوٗرۍ کران یہِ ییٚمی چھُ ہیٚچھمُت ژٕ وَنہاس یہِ کُس یہِ چھُ مٔزوٗرۍ کران اکھ دِرہَم چھُ لگان پانَس خرچَس بیاکھ دِوان چھُ کَس راتھ کیُتھ درٛاو مُبارک شاہ مدرس کٮ۪ن بَچن نظر دِنہِ آرامَس شاہ تکلیٖف ما کٲنٛسہِ اَتہِ وٕچھُن کَتھ تانۍ کلاس روٗمَس منٛز راتھ کیُتھ تکرار گژھان تکرار گژھان أمۍ دوٚپ اما بَچہٕ کیازِ آز راتَس بِہِتھ أمۍ تھٲے أمِس سر دوٚپنَس اکھ ہیٚمے اکھ دِرہَم بیٚیہِ دِمے نہٕ کلاسس منٛز برونٛٹھ کَنہِ بیٚہنہٕ کینٛہہ پَتہٕ کَنہِ چھُ بیٚہن کٔژ شرط گٔے ترٛیِم شرط چھِ پرٛٮ۪تھ کانٛہہ لٔڑکہٕ ہیٚکہِ سوال کٔرِتھ ژےٚ ہیٚکہٕ نہٕ سوالٕے کٔرِتھ ییٚتہِ چھُو ژٕ ہیٚکہٕ نہٕ سوال کٔرِتھ أمۍ دوٚپُس ترٛیشوَے شرط قبوٗل اوس پَتہٕ کَنہِ بیٚہنہٕ راتھ کیُتھ اوس مُبارک شاہ یہِ کیاہ پَران وٕچھ یہِ کیاہ پَران أمۍ دِژ نظر اَتہِ شمہَس ژٲنٛگِس تَل یہِ کُنُے زوٚن پَران پَران کِتھ پٲٹھۍ یہِ دَپان صاحبہِ کِتابَن چھُ لیوٚکھمُت یِتھ پٲٹھۍ اُستادَن ووٚن یِتھ پٲٹھۍ بہٕ چھُس وَنان یِتھ پٲٹھۍ تُہنٛدِ سۭتۍ کَران تَکرار بہٕ چھُس وَنان یِتھ پٲٹھۍ أمۍ دوٚپ یہِ کۄس ہستیا چھِ اَندَر ژاو اَتہِ وٕچھُن یہِ دوٚپُن دِرہَم دِمام تُہۍ چھُوا ییٚتہِ کِنہٕ نہ کلاسس منٛز نہٕ پٔتھۍ کِنۍ کلاسس منٛز برونٛٹھ کَنہِ ترٛیِم سوال ہیٚکہِ نہٕ ژےٚ بغٲر کٔرِتھ یِہوے گوٚو سٲرسٕے دوٚپُس عقل کَتھ وَنان وٕچھو یار وار بوٗزِو یِم چھِ زٕ چیٖز اکھ گوٚو بہٕ وَنو تۄہہِ فِلاسفر کَتھ چھِ عقل وَنان یِم یِم طبیٖب چھِ اطِبا یِم کَتھ چھِ عقل وَنان ییٚتہِ چھُوا محدثیٖن کَتھ چھِ عقل وَنان مُفسریٖن کَتھ چھِ عقل وَنان صوٗفیا کَتھ چھِ عقل وَنان مےٚ چھُنہٕ تہِ بیان کَرُن عقل کَمہِ چیٖزٕچ تہِ چھُنہٕ مےٚ چھُ وٕنکیٚس کَرُن بیان عقلہِ کیاہ کٲم چھِ بوٗزِو وٕنکیٚس گۄڈنیٚتھ کَرٕ بہٕ عرض تۄہہِ فرماوان وکیلا العقل جوہر روحانی یِمو چھِ اَتھ وضاحت اَتٮ۪ن کٔرمٕژ ییٚمِس زَن تۄہہِ ؤنِو بہٕ وَنہٕ نہٕ تہِ کینٛہہ یِمو چھِ تھوڑا وضاحت کٔرمٕژ وضاحت کَرنہٕ بہٕ کینٛہہ یِم چھِ وَنان گۄڈنِچی کَتھ چھِ عقل چھُنہٕ جِسم کینٛہہ أکیاہ رٲیوٕ نہ تُہۍ گۄڈنِچ کَتھ عقل چھَنہٕ بہٕ کیازِ چھُ تۄہہِ بار بار دِوان کٲنٛسہِ صوٗفی بُزرگ سُنٛد ہیٚس یہِ گٔے گۄڈنِچی کَتھ عقلہِ چھِ کَرٕنۍ اِصلاح عقل چھُیی نہٕ جِسم عقل چھُ روحٲنی کُس ڈاکٹر کَریٚس علاج کَتھ کَرٕ کُس مولوی کَریٚس علاج
جواب وانو اس ٹیچر کرے سلاج عقل چھ روحانی بیش عقل جوہر روحانی جوہر خلقہ اللہ تعالی متعلقا ببدن الانسان اللہ پاکن کر یہ عقل پد تو یہ عقل کم سندس جسمس مز تھون ون آو نا سمجھ کی عقل کیا کام کیا جسم چھا نور یہ نا ون ہوچمت عقل یہ جسم کن نور بڑے جسمس الگ تعریف نور تہ کیا جسم تیو پنہ جسم کات بس کر پنہ جسم کات یہ عقل یہ جسم کی بلکہ یہ جسمس من کتن تان نور کتن تان نور تک کیا ونان امس سہ نور چھت گو وکیلا العقل نور فی القلب فرماوان عقل چھ نور مگر یہ دلس من عقل کیا چھ نور کت من دلس بار بوجھو یہ سون مذہب امام شافعی سن مذہب سون مذہب چھ بدل عقل چھ نور یہ سا چھ دلس من یعرف الحق والباطل عقلی پرزنان یہ گو حق تو یہ گو بد عقلی پرزنان یہ گو حلال یہ گو عقلی پرزنان یہ پوز عقلی پرزنان یہ حیز کام یہ بے حیائی ہز کام گو دوستو یہ سنس معاشرس من خرابی سے عقلی وچھو بہاون ییل عربک نا اونٹس تراوان یل یل مطلب گو رکاوان کس اونٹس تم تمس گنا راز اگر تم برٹمین دون زنگن گنڈ ہن ات پٹ حکمن دنگ دیوان اونٹ ہیکیا تیل تل اگر تم پتمین دون زنگن امس گنڈ ہن اونٹ ہیکیا تیل تل اگر تم ترین زنگن گنڈ ہن اونٹ ہیکیا تیل تل تم کیا کر یہ زنگ تم امس وٹا ات پہ یت زنگ تم ات پٹ لاگان راز اس عربکن چھنا آس سو یہ حض یہ سر راز ہش سو چھ لچھس روپیس تنس سو قیمتی تمہن پن اخ کلچر یہ کلس پہ امہ موجود یہ حض اونٹ اونٹس پہ سفر کر کن جائے ما رکو اونٹس رکاون خطر گنڈ کر ات گو اونٹ رکاونس یس راز لگان ات اقال کیا آو ما عقل تہ اقال عین قاف الف تلام یہ جاؤ عین قاف تلام عقل یعنی اونٹ ما چل میان کنٹرول مز ما گسی نبا امس تھو رائے سیت کرت گاند ام سیت گاند کروس تت منان اقال یل انسانس نفس تلی وٹ باگس حبشا سو تچ غیر محرمات بطل حاز پکر شہوت بجاونش کوشش یل امس یہ نفس تلی وٹ اگر عقل رکو عقل دبس یہ چھو حرام تو چھو یہ چھنا عقل رکو دبس یہ چھو حرام کتنا سکور یہ چھو غلط تمی آوت عقل ون ہت چھ ونان اقال کنٹرول اس من یت چھ ونان عقل تو انسان کنٹرول اس ون ما گشو تے ناراض ناراض ما گشو تھی میتھمیٹکس پریو تھی سوشالجی پریو تھی سائیکالجی پریو تھی فلاسفی پریو عقل یوٹیوبس پہ ننگناچ وچ تمس کت عقل اس ماجہ روب کر تمس کت عقل اس ہمسائے ستائے تمس کت عقل کت کرو دنیا نہ ہو سا تمس بچے
گۄڈنیٚتھ کتھ وۄنۍ اصلاح کُل قٕسم چھُ زن اصلاح گۄڈٕ کتھ عقل چھُ وٕنکیٚس کران عقل شروٗع یہِ چھُنہٕ پتہٕ یہِ چھا ژےٚ مےٚ تانیٚتھ ژٕ دپکھ گۄڈٕ کر عقلہِ اصلاح پتہٕ کر دِلس اصلاح پتہٕ کر نفسس یہِ چھُنہٕ ژےٚ مےٚ تانۍ اگر ژٕ نقش بندی پیٖرس ترٛاوکھ دامنس تھپ سُہ کری گۄڈٕ نفسس اصلاح اگر ژٕ قٲدری پیٖرس ترٛاوکھ دامنس تھپ سُہ کری گۄڈٕ دِلس اصلاح نٔندٕر کھژُن کٔژن چیٖزن اصلاح تُہۍ وٕچھو کُنہِ ساتہٕ چھُ آسان بوٚڑ ملنگ بوٚڑ کلندر سُہ کران بیکل کتھٕ تُہۍ ما چھُو یِمن سۭتۍ وٕچھمٕتۍ بیٖٹھ اتہِ چھُ انسان راوان ہے یہِ چھُ بُر ژَتہِ چھُ آسان تَمہِ ساتہٕ چھُ أمۍ پَنٕنہِ عقلہِ کَتھ کران سُہ نہٕ آسان کُنہِ مقامس پٮ۪ٹھ بِہِتھ تَمہِ ساتہٕ کَتھ کران وۄنۍ کَتھ چھُ گۄڈٕنیٚتھ اصلاح ضروٗرت وۄنۍ ووٚن ٲج عابد صٲبن دوٚپُن ہے نہ عزیف صٲبن دوٚپُن ژےٚ چھُکھ دَپان عقلہِ تہٕ عشقس چھُنہٕ واٹھٕے دوٚپُس شُش میانہِ سۄ چھِ یا چٲنۍ عقل نتہٕ چھِ میٲنۍ عقل عقلہِ سلیٖم چھُ عشقس یار عقلہِ سلیٖم چھُ عشقس یار عقلہِ سلیٖم کَتھ چھُ یِہوے کَنسیپٹ دیُت ڈاکٹر اقبالن سمجھو شیخ الاسلام پروفیسر ڈاکٹر محمد طاہر یِم کَتہِ کَرنٕے سُبحان اللہ درٛے گام یِم کَتہِ زانن شیخ الاسلامس اوترٕ پٮ۪ٹھ دعا لوٚگمُت کَرنہِ پروردِگارا ڈاکٹر صٲبُن تشریٖف آوری تھو کٔشیٖر جلدی علمدارا ییٚلہِ مےٚ منشا علمدارا دوٚپُکھ کُنہِ ساتہٕ کَنہِ لایے برٛنٛگس یِم کیاہ کَرنٲے درٛگامٕکۍ مےٚ یِم طاقت چھےٚ مےٚ کیٚنٛہہ وَنُن تَمہِ ساتہٕ دوٚپُکھ کُنہِ ساتہٕ اُلٹ کَرٕ میانہِ علمدارا سخی زینہِ دِلہِ ؤلی سُنٛد کر پاس کیازِ ییٚمہِ ساتہٕ مِناج والیو کٔر کوٗشِش بہٕ اوسُس بُزرگس أکِس نِش یہِ چھُ مےٚ ہاوان اخبارُک فوٹو ڈاکٹر صٲبُن یِتھ پٲٹھۍ خبر سُہ بُزرگ کَتہِ آسہِ وٕنکیٚس تھوٚد بُزرگ چھُ مےٚ ہاوان فوٹو دوٚپُن ہے مولوی صٲب مےٚ اہن حظ دوٚپُن دَپان یی یور مےٚ اہن حظ دوٚپُن کِہینۍ نہٕ لا الہ الا اللہ محمد رسول اللہ دوٚپُن کِہینۍ نہٕ ہُہ تھوٚمُت کَٹ کٔرِتھ پوٚرمُت نہٕ بظٲہِر کِہینۍ یَپٲرۍ دَپان مےٚ مولوی صٲب ڈاکٹر صٲبَس چھِ مےٚ سَکھ برابر تۄہہِ کھٔژ وۄنۍ نِندٕر ہے ہے خۄدایا دعا کَرو أسۍ علمدار گژھِ سیٚکشن گژھِ بٲتی گژھِ آسٕنۍ سیٚکشن ییٚلہِ بٲتی گژھِ سیٚکشن ڈاکٹر صٲبَس یور تَرنَس ظٲہِر لَگہِ نہٕ ٹایم ظٲہِر پَکَن مِناج وٲلۍ پانے کِتھ پٲٹھۍ پَکُن چھُ کیاہ چھُکھ پَکُن سون تہِ آسہِ أسۍ تہِ لَگو بوٗٹہٕ بدلہٕ کُنہِ جایہِ تہٕ أسۍ چھِ سۭتۍ حٲضِر مَگر أسۍ چھِ دُعا کران آگا میانیا یہِ چھِ دُعا کہِ أسۍ مدد ٲسۍ مَگر اَتھ وَنان اِستِغاسا دوٚپُس آگا سُہ چھِ جوان ہیوٚن دِلَن تُہۍ چھِوا سٲری یژھان ڈاکٹر صٲبَس کوٗتاہ محبت چھُ ڈاکٹر صٲب آگ میانیا تٔمۍ سٕنٛدِ کٔشیٖر تَرنَس کر جلدی یہِ کَنسیپٹ کُل کٔرِتھ علامہ اقبالن تٔمۍ دوٚپ کٔرۍوُن جُدا عقلہِ تہٕ عشقس چھُ واٹھ علامہ اقبال تہِ کوٚر اکھ تضاد بیان عقلہِ تہٕ عشقس تَمے پیٚو پَتہٕ قدرِ سَمجاوُن کِتھ پٲٹھۍ چھِ عقل تہٕ عشق رَلان سۄ چھےٚ عام عقل سۄ چھِ عقلہِ سلیٖم وۄنۍ کَتھ چھِ اَسہِ اصلاح ضروٗرت وَنہٕ بَٹہِ زون بیان تَمے اوس عقلہِ ہُنٛد بادشاہ سون اِمامِ اعظم ابوٗ حنیٖفہ آ سُہ اوس عقلہِ ہُنٛد بادشاہ سُہ اوس عقلہِ ہُنٛد بادشاہ کٔرِن اَسہِ تہِ عقلہِ سلیٖم عطا یۄس اَسہِ عقلہِ کشٲیِف چھِ اللہ رب العزت کٔرِن تِم دوٗر اللہ رب العزت کٔرِن تِم دوٗر
تۄہہِ بوٗزوٕ وٕنۍ یہِ ہسا چھُ نوٗر یہِ کَتھ منٛز چھُ یہِ چھُ وَنان شوافیا کم أسۍ کیاہ وَنان احنا دَپان دَپان وکیٖل محلہُ راس عقلہِ ہِنٛز جاے کُس چھُ ؤنِو بَڑِ یہِ چھُ وَنان احنا حنفی ٹھیٖک چھا بارسرت کَتٮ۪ن چھِ جِسمَس منٛز اَتھ سُہ چھُنہٕ بحث بحث چھُ عقل گژھِ سلیٖم بَنٕنۍ عقلہِ گژھِ اِصلاح گژھٕنۍ عقلہِ ہِنٛدۍ کَسٲیِب گژھن گژھٕنۍ دوٗر دِل چھُ منٛزَس دِل کَتٮ۪ن چھُ اَتھ چھُ ہورٕ تہِ یِوان یورٕ تہِ أمۍ تہِ چھُ لیوٗکھمُت فرماوان وہوا ماخوٗزُن مِن اِقال البعیر اِقال البعیر وَنن مےٚ اِقال رَز دَپان اَمی منٛز چھُ درٛامُت عقل اَمی منٛز چھُ درٛامُت کیاہ اَمہِ عقلہِ ہِنٛز کٲم کیاہ وۄنۍ لاسٹس تھٲیِو یاد عقلہِ ہُنٛد أسۍ پَکو دِلس پٮ۪ٹھ بہٕ کرٕ جلدی اَمہِ عقلہِ ہِنٛز کٲم کیاہ میانیو بُزرگو فرماونہٕ یمن عزبن عقول من العدول ان سواء السبيل شریعت کیو احکامو نِش ہٹُن شریعت کیو احکامو نِش ژَلُن شریعت چھُ وَتہِ نِش ڈَلُن یہِ عقل چھَس نہٕ دِوان ڈَلنہٕ کینٛہہ یُس چیٖز نہٕ جوانَس غلط غلطس کُن گژھنہٕ دی کینٛہہ یُس چیٖز نہٕ اِنسانَس حرام کٲری کُن دی گژھنہٕ کینٛہہ یُس چیٖز سونٛچ نایَس یہِ چھُے غلط یہِ چھُے ناجٲیِز یہِ چھے نحوٗست یہِ چھے بدکٲری یہِ چھُ یہِ گۄناہ یُس چیٖز یہِ سونٛچ نایَس تہٕ پَتھ رُکہِ اَتھ کیاہ وَنان اَتھ کیاہ وَنان بہٕ کَرو یُتُے بیان نہ یُتُے یُتُے پرٛٮ۪تھ کُنہِ منٛز اگر مےٚ موقعہٕ آوُ ٹایم باسیٚو مےٚ 5-10 مِنٹ تیٚلہِ کَرو بہٕ عقلہِ پٮ۪ٹھ احادیٖث بیان البتہ وَنہٕ بہٕ ییٚتٮ۪ن اکھ ریفرنس تیٚلہِ تہِ اکھ ریفرنس وَنہٕ بہٕ تیٚلہِ تہِ یہِ چھِ لیچھمٕژ حافظ ابن القیمن کِتاب اَتھ چھُ ناو روضَۃُ المُحِبِّین وَنُزْہَۃُ المُشتاقین روضَۃُ المُحِبِّین وَنُزْہَۃُ المُشتاقین وارٕ بوٗزیو گُستٲخی ما بے ادبی ما فرماوان شاہی ولایت بوٗزمُت چھُوا تٔمۍ سُنٛد ولایت پوٚرمُت چھُوا ناراض گٔژھۍزیو معٲفی دیٖزیو شاہی ولایت سٕنٛز ولایت چھِ کیاہ یہِ چھُ بٲتنہِ سِرو منٛز اکھ سِر اگر زبٲنۍ کَڑو تہٕ تُہۍ کٔرِو مےٚ ییٚتی قتل یہِ چھُ بٲتنہِ اسرارو منٛز اکھ سِر حافظ ابن القیمن چھُ یہِ درٕج کوٚرمُت یہِ چھُ محدث ابن جوزیَن ضم الحواس منٛز تہِ اوٚنمُت لقد سبق الى جنات عدن اقوام ما كانوا باكثر الناس صلاه ولا صياما ولا حجا ولا اعتمارا ولكنهم عقلوا عن الله مواعظ فرماوان شاہی ولایت ژےٚ ما چھے راے زیادٕ نٮ۪ماز وٲلۍ گژھن جنتس ژےٚ ما چھے راے زیادٕ روزٕ تھاوان وٲلۍ گژھن جنتس ژےٚ ما چھے راے زیادٕ حج کرن وٲلۍ گژھن جنتس ژےٚ ما چھے راے زیادٕ عمرہ کرن وٲلۍ گژھن جنتس فرماوان شاہی ولایت نا نا ساروی کھۄتہٕ زیادٕ گژھن جنتس تِم یِمن عقل ٹھیٖک بیاکُل گوٚو یِہوے ژاو نہ مسجِد صفس منٛز اِقتدٲے تہٕ بِحاظ الامام اللہ اکبر پھِرنس سلام کھوٚت حمامس أمسٕے امامس لیکھ لگیس کتھ أمسٕے امامس پٔتھۍ کِنۍ غیبت درٛاو نہ دُکان تھڑس پٮ۪ٹھ أتھی غیبت جوانو سمجھو مہربٲنی جوانو سمجھو مہربٲنی جوانو سمجھو مہربٲنی اکثریت کمن ہِنٛز گٔے جنتس یِمن عقل درست عقلہِ سلیٖم کٔرتن خۄدا اسہِ عطا کٔرتن خۄدا اسہِ عطا کٔرتن خۄدا اسہِ عطا
حافظ ابن القیم لیکن ات روضۃ المحبین اس من فرما وقال بعض اهل العلم دپن بعض علماء فرمو لما احبط الله تبارك وتعالى ادم الى الارض اتاه جبريل عليه السلام بثلاثه اشياء الدين والخلق والعقل فرمان الله پاک آدم علیہ السلام سن نزول فرمانو زمین اس پہ جبریل علیہ السلام او آدم علیہ السلام اس تر چیز ہے دین خلق خلق رت خلق تے بے عقل فرمان فقال ان الله يخيرك بين هذه الثلاثه اے آدم علیہ السلام اللہ پاک نے تو اختیار دین رکھا خلق رکھا کن عقل رکھا تری چیز مت رکھ اک چیز فقال يا جبريل ما رايت احسن من هؤلاء الا في الجنه ومد يده الى العقل فدمه الى نفسه فقال الاخرين اس ادا فرمان آدم علیہ السلام ان ترو عقل تھا کیم تو جوان یوت نہ تیوت کوشش کران جوانس نش دور روزنچ تمس جوانس نش اس بے حیا بے شرم آس جس بے حیائی ہنس کتھ آس کران بے شرمی ہنس کتھ آس کران وجہ کیا چھو ام ساتھ کہ کہ پیو نا کتھ مز اچھو برا اثر اچھو برا اثر تو چھو پتی روزن جہنس مز فرمامن آدم علیہ السلام کتھ رو تھا ات کیا رود دین تے خلق یمن دون فرمون نیر واپس یمو کیا ون اور فقال انا امرنا ان نكون مع الاكل حيث كان فصارت الثلاثه الى ادم عليه السلام دين انت خلقن من اي ادم عليه السلام اش خداين حكم كر متتي روزو يتن اكل تیل دی مے ون یمس نہ عقل تمس نہ دین یمس نہ عقل تمس نہ کھلو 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 وکاسا چھ عقل اس کس لئی ضرورت کیا چھ تے تس وان نرسن منڈیلا نصیر تلا تھود وقت کیا چھ نام ملسن تو یار مجھ سے مشت کات کر رہا کیا نیلسن منڈیلا ہی کیا اس یہ کیا جاؤ جی البر بیویں پتہ تو ایک چوتی اوت پارا تو اچھا تباشو یہ چھو زون مو ہے تو اچھا تباشو یاو جی البر سزا کیوں تھا گن دو پوخ ام سینی گاری کیا کن نمیش ٹچ کریت زندیمو مگر وش وہ وری تم کڑ کت وہی وری دراو کاد مز گڈنش کات من سب بیٹھ جاؤ کوئی نہیں بولے گا میں خود بولوں جیلر دپن وہن ورین اس حقیقت کرنی منڈیلا یوز دپن مجھے کب بولنے کا موقع ملے گا یعنی وہن ورین تے ہور تم ہمت کے اکسی کت کر دو تمہیں مجھے بولنا ہے بولنا ہے بولنا ہے سچک بوزن مسجد مزواز مسجد مز اگر علم شکات کے چھو قسم جماعت اس با اس کو کرن کوشش سمجھنے چھنے پچھن پتی پت کیا کرک سے ہمت پت کیا کرک سے اراد جوانوں میں کیا سنوں روت لوں جو وقت دوری دوری پر چھ سٹیمیت حالات تے اس خراب اللہ پاک تو چھان تو بوزن یل تم توفیق دو تلی ویتس واس تو کو پوزی بوزن تو کو پوزی اصل گس ازلی کھلن نبس خدایا یہ جماعت اس میں جس اس پھر چھم کے بالخصوص جوان میں سان اس کر سری عقل سلیم عطا بلند ہمت کراتا بلند ہمت کرا تھا جوانا مکمل ظلم مستحی معاف معافی دیجیے چھ دپان میان گاڑی مے گو زندگی ہند مقصد حاصل مے کور نکاح مے گو زندگی ہند مقصد حاصل ژٕ کوت ناتھان مقام کرن گاڑی خطر آمت بنا چھ مکان خطر آمت بنا تس آمت یہ پلو خطر بنا چھ پتہ ذمہ داری
سو سو قوم مخت اس لیے جوانو گڈنچ اصلاح کات عقل کیا گژھ بنن ونہ بڑ یمس نہ عقل تمس نہ دین یمس نہ عقل تمس نہ خلق زیادہ کم گژھن جنتس دویم چیز کس لٹ ووم ونک تان دپو ہو دل نہ چھنی ہو دل نہ چھنی ہو دل نہ چھنی ہو دل نہ چھنی اور چھ ونا گسائشی غزالی پرن غزالی آز پرون تھانوی اشرف علی تھانوی ناو داہت وری روڈ دا اپی تھانوی کچ دل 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 کس لٹ ووم جوانو یہ نا دل ٹھانڈن دل درائے نا ہم جوان دل لشکر جسم نہ غزالی لکھن وقت گھر گھن اصلاح اگر کوٹھن دگ تہ کری نا ایگزام ترین گھنٹن لکھان پتہ تور تھکاوٹ اتس دگ دماغ تھوک یم سات لکھان تم سات کیا تھکان سمجھ آوا اگر تھی جسمس کل پہ کھورنٹس تین سرسی دگ کر راتس تہ بہو باسوی نا مگر دل یل دلس قرار آس یہ کتاب ناؤ کشاف یہ ہو تفسیر کشاف کہ عابد صبس کر عرض بی کر بخاری صبس عرض اک دس بہ حضرت پروگرامس بہت مسئلہ اک زو بیان شورا وورا تل اور ہم کہ میتھی نا بہ دراس وہ ٹریفک جام ات بڑ بار علامہ نا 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 گھوڑے سے بہ یور پکان اچھ بڑ بار علامہ علامہ یور نا ہے پنچا شیٹ لکھا بس اچھ تمس یس چھ سچ خدا کے دس درجات عزت دین از زیاد زیاد یہ ونان یمن ہے امام زمخشرین یہ امام کشاف ہم چھ لکھمت تفسیر زمخشرین تہ ون یہ سمجھ یہ ونان امام کشاف ہم چھ لکھمت تفسیر زمخشرین یہ کزن امس ون امام زمخشرین چھ لکھمت تفسیر کشاف تہ قسم نندر یہ ونان کشاف اصطلاحات الفنون یت من اصطلاحات فنس مز آم تو یہ تمنی وضاحت یہ نفس بیان یہ امی بیا جلد یہ پانچن ستن جلدن مز یہ امی تریم جلد اسے کیا لکھا یہ مے ہائی لائٹ تھومت کر دپن احدهم اللحم الصنوبري دپن دل چھز دل کس یا دلس چھ زمانے دپن اخ دل گو یس صنوبری شکل ہم دل چھ فزیکل ہارٹ فرمان المودع فی الجانب الایسر من الصدر یہ سینس کھوور سائڈ یہ دل سینس اس تے کی معاف بیاد بھی معاف اگر تو بوزن چھو تو ونیو تی تیل بوزو ہوشیری سا فرمان دل کس اخ دل چھ سنو بری شکل ہن اس سینس مز کم سائڈ شو فرمان وہاز القلب بچ بوجو
ایم ایس سی بایا توجہ، ایم فل بایا توجہ، سائنس پڑھن والے بایا توجہ، ٹیچر بایا توجہ، میانے جگرا توجہ، بکس دون نار حنفی مذہب صوفی مشرب توجہ، بس دون کی بس تازہ کرنے دتمت حضرت امیر تم مشد گومت یہ دت مین بخاری صوبن توجہ سان بوزیو فرماوان یکون للبہائم ایزن بل للمیت ایزن دپن یس گڈنک دل چھ یس دان دست دپن یہ دل ہونس تہ دل کھار سس تھی دپان اس جسم تازہ روی تازہ مہنگ انسان کس چین پتہ ون انسان کت ون دل ونس سنزیر بلکہ لکھان یہ دپان کرو وضاحت تمام فقہان گو سوال کمن دپوک اگر ہسا کنس انسانس ہارٹس آس یوت دود یت دلس کہ یہ پی دل نبر کڑن یہ سا بچہ تیل اگر امس لاگو خنزیر سن ہارٹ علماء دپک اجازت چھا علماء دپ اجازت چھ علماء کیا دپ اجازت کت سمجھ بھایا سب جواب دیز اگر ایمان اس یہ دلس من امس بیمارس کو دکھی دل نبر او چاو خنزیر سن دل ایمان کو دکھو ایمان کو اسی لیے بتانا چاہتا ہوں جس دل کی بات قرآن کرتا ہے حدیث یہ میں دل کچھ کرا وہ دل یہ دل نہیں ہے سو دل چھن اس کچالٹ وہ میں وانا یہ کہتے ہیں عام یہ کات ضروری شاہ شام دکاندارس پہ سگریٹ چیت یوٹیوب وچ اگر وی پانچن دہن منٹن دوست کن جائیں کمرس مز بہت پارک مز بہت کر سا یہ ہے میون پہ مسئلہ پتہ دپ سی دل اتس مز آمت اتھے پہ دعوت پکن بنو تھی گئی پان مطمئن فرمان شیخ علامہ محمد علی بن علی بن محمد اتھانوی الحنفی یہ چھپیم کتاب گستاخی ماں بیروت لبنان پہ ہندوستان عالم یمن گئی تقریباً دون تر ہاتھ وری دنیا مز درمتس یہ لکھن دپن بل دپن جوانا یت دلس تہ دل ون یہ دل ممتس تہ اگر منتس تہ یہ دل تیل کی سکھارا ام پت لکھن دپن وسانی اہما دپن اس دیم دل چیمو دیو منز دپن لطیف ہتن گڈنی چی کت سچ لطیف سین اتھس منز کہین سو کیا چھو یہ درگام کیوں توجہ لطیفتن ربانیتن روحانیتن سچو روحانی لطیف ربانی لطیف ون جوانا عقل چھا مسکن نور ون جوانا ون دل چھا مسکن نور ون جوانا عقل چھا خون کن نور ون جوانا دل چھا خون کن نور سمجھاوا بوز بوز گستاخی معاف گستاخی معاف
فرمان شاہی ولایت لذکر کر میانی خدایا یس ذکر میں زبان یس ذکر میون دل کران تمی دل کی گوش تراؤم یل سا ذکر تی بوز ہاتم گوش اوس بہس آز برو ٹور رت اکس متس نش کس رت ام سا کر زور ہے وت بت کیا ہے وت ثیرس گو ہے وت ہے وت بہت اچانک دن ڈلہ مت خلق ان پتہ یہ آرام ان پتہ یہ شہس ان ما پتہ یہ تیا گو ام سات دل چھنا جاری گسان سمد میر اس کران چائے دوب سکڈا اری کش کام کران کیا اس ہمن باسان یہ عریقس چلان سہ ات چلان اندر برابر ون دیکھ ٹھیک کر سمد میر کت تم مے کر پتہ سمد میر کت گڈ کر مے شاہی ولایت حدیث کت اگر شو کانس تیت پیرا بہت پکاس پت پکنا تیل تین پکس مے ضرورت مگر پت پت پکس مگر تہ سو ون گستخی ماپ اگر چھو یت پیرا یمس وتھا چھو ہومت تیل کرتو عوامس اپیل ان دیتو جوانن زان تم سی
صبحس پرن دہ لٹ شامس پرن دہ لٹ یہ سہل مستقی ماں بیاد بی ماں یہ سہل مگر اصلاح کت ضرورت گڈنت کت پت کت گو دلس کیا دل کیا سمجھ آوا کہ تمے ون عاشقن دوپن ہو ہو کر شیر زن شی گرزان پکان جنگل مزیے جنگلن چاسان سرفت گن سے تم نیار یوان گرنزیے گستن کا کھڑا جنگل تلگ اندر سورف تندر گن سندر ام کت ون سورف کت ون گن کت ون جنگل یہ تم سی پتہ اس جنگل نت مہ کر اعتقاد بدنام یا کر اہل حدیث مولوی صوبس پت کن اقتدا تو بحاظ الامام نت کر دیوبندی مولوی صوبس پت کن اقتدا تو بحاظ الامام نت کر جماعت اسلامی مولوی صوبس پت کن اقتدا تو بحاظ الامام اگر نہ تمن پت کن اقتدا تو بحاظ الامام چھ کرن اگر یہ وات چھ بن شاہ ہمدان سن تیل چھ یہ وات یہی ام بغیر چھ چار کہیں زبان سے من ہمیں نبی زبان سے من بیڑا پار جوانا کاچیا سمجھ جوان تو یہ کم کر دعا یہ کر شاہی ولایت دعا ارشاد القبول حدیث ارشاد القبول امدن ارادتن حوال کستن یچ بقیہ ریفرنس اتمز چھ حضور صحابی سن فرمان فرمان چھ استفت قلب یل کی سوال آسی گسن سوز فتوا پرسن پنس دل گو تم سن دل اس تت مقامس کہ تم سوز دل کت کران تم سوز دل کلام کران چون عقل تے رزیل چون دل تے مرد نفس تے امر چے انسان ہونی تے کر چے مسلمان ہونی تے کر چے مومن ہونی تے کر لال دے تیلی اوندرو مو دپن چ پٹ زیادہ مسلمان کام زبان سے کلمہ پڑھنے سے کیا ہو چے کم نہیں انسان جسم چھو داندس جسم چھو ہاپ تس جسم چھو پنجس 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 گسن کل چیز آسن گڑ کیا پت کیا کرتنو میون نبی عطا سرسی جماعت سرسی بستی تمام مسلمان مت کرن عطا مت کرن عطا مت کرن عطا انتے ونی وش جسم نے بر کیا کام کھمو جسم خاطر چمو جسم خاطر کرو جسم خاطر پکو جسم خاطر وتھو جسم خاطر بہمو جسم خاطر سوچو جسم خاطر یہ سوری جسم یہ سوری جسم ات ونو چھوٹ شاید سوچ سو تہ ونو چھوٹ دپن جاما آئی سوران رودو کھنت ننیے اصل کواز نہ سنیے زان جامائی سورن مطلب گو جسم کمزور ختم جسم فان مگر رودک نت نی ون مائس تریمس جمعہ ات روحس لباس تکوا سی گو رودک نت اس کرو اختتام ودن نو ٹائم مقصد امس کیا فرمو حضور تھانوی کیا لکھن ڈایت وری برو دپن یہ دل چھ روحانی نورانی لطیفہ ربانی پ
پتہ کیا لیکن بہت دبان لہما تعلق بالقلب الجسمانی کا تعلق الاعراض بالاجسام والاوصاف بالموصوفات وهي حقیقت الانسان ناراض گئی جو نو بزرگو جوانو وش کیا منن یا چک سے عزت کرن محمد یسین صدر نہ چک کرن محمد یسین مکانس نہ چک کرن محمد یسین ملازمتس نہ چک سے عزت کرن اویس قادری سی ٹوپی نہ چک کرن اویس قادری سی گاڑی نہ چک کرن علی امام سند روپے آسنس عزت نا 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 میانی جوانا فرماون یس سو دل چھ تات دلس یت دلس سٹ واٹ تات دلس یت دلس سٹ واٹ تتھے پٹ یت پٹ کا انسان چھ علم علم چھ امس صفت پان چھ موصوف یت پٹ علم تو علم چھ جدا کے یتھے پٹ چھ سو دل تو یہ دل جدا کے مگر یہ چھ جسمانی سو چھ روحانی یہ چھ جسمانی سو چھ نورانی یہ چھ جسمانی سو چھ لطیفہ ربانی فرمان تھانوی دپن یت پٹ صفت موصوف چھ تتھے پٹ چھ سو دل تو یہ دل بوجھ بوجھو بوجھو وہی حقیقت الانسان دپن اصلی انسان چھ تتھ دلس ونان اصلی انسان چھ تتھ دلس ونان تۄہہِ کھٔژوٕ نِندٕ کُنہِ ساتہٕ چھُ کٲنٛسہِ موٗد کران مٔتِس سۭتۍ کران کانٛہہ اسلام علیکُم ٹھیٖک چھُو حظ لُکے پٹھے سوکُن کیازِ أمِس چھُنہٕ آسان أنٛدرٕ تکبُر نِفا حسد تۄہہِ کھٔژوٕ نِندٕر بوزٕنۍ چھوا کتھ قسم خدا کی یُس یہِ تھانوی صٲبن چھُ نفسس متعلق لیوٚکھمُت نفس یہِ گوٚو دِل بہٕ گوس پانہٕ خۄش بہٕ اوسُس ٲدۍ دوستس أکِس سۭتۍ تعزیتس عابد صٲبن تٔمِس ووٚن مےٚ گاڑِ منٛز صرف مےٚ چھِ یہِ لیکھان تھانوی یہِ لیکھان یِتھ پٲٹھۍ وٕنہِ بوٗزِو نہٕ تُہۍ نفسس آز یِیو تۄہہِ سمجھ میٲنۍ اصل کتھ یوٗت روٗد بیان کرنہٕ کیاہ کرو فرمون وحازا هو المراد وۄنۍ ما اوس یہِ اویس قادری ونان وۄنۍ ما اوس یہِ دریا گامُک اویس قادری ونان وۄنۍ ما چھُ یہِ شمس فقیرنٕے یوت ووٚنمُت فرمون وحازا هو المراد من القلبِ حيث وقع في القرآن فرمان قرآن مجیدس منٛز ییٚتٮ۪ن ییٚتٮ۪ن دِل آو تتٮ۪ن چھُنہٕ جسمٲنی دِل مُراد کینٛہہ تتٮ۪ن چھُ روحٲنی دِل مُراد تتٮ۪ن کُس مُراد تلا کرُس تھا بہٕ وٕچھ ہا کانٛہہ مردا ہٲیوُن مےٚ کانٛہہ سُکالر تلا کٔرِوُس تھا کرتُس تھا تُل بوٗٹ ملن معٲفی دِزِ مےٚ ناراض گٔے زِ پتہٕ چھُکھ وُہہِ وُہٕرۍ نیران تورٕ دپان چھُکھ مےٚ حظ گٔے وُہ ؤری زایہِ یِتھ پٲٹھۍ ہُمۍ ووٚن اوترٕ مےٚ حظ گٔے اَرداہ ؤری زایہِ خطا چھُے پانس خطا چھُے پانس خطا چھُے پانس بوٗٹھ تُلنہٕ چھنہٕ ضروٗرت پانس چھِ کمی ضروٗرت اصلاح کرنٕچ بہٕ چھُس حٲران حظ گژھان حٲران صحابن ہُنٛد یوٗت تُہۍ پٔرِو نہ تُہۍ وٕچھو نہٕ کُنہِ جایہِ صحابن کیٛاہ اوس یہِ مقصد اَسہِ گوٚژھ کانٛہہ فالو کرُن اَسہِ گوٚژھ کانٛہہ فالو کرُن نہ تِمن اوس مقصد بس پکناو سۄ برونٛٹھ مےٚ تہِ گوٚژھ گژھُن ییٚمِس تہِ وَنو یہِ تہِ کرِ پانس ہُمِس تہِ وَنو یہِ تہِ کرِ پانس ییٚمِس تہِ وَنو یہِ تہِ کرِ پانس پکناو سۄ برونٛٹھ آز چھُ آسان لٔڑکس کِتابن ورُک پھِرنے یہِ چھُ لگاوان فیس بُکس کیاہ سا یہِ مےٚ گژھِ فلٲنۍ فالو مےٚ گژھن جوان فالو کرٕنۍ فالو چھِ اکٕے ذات اولہٕ پٮ۪ٹھ ٲخرس تام ابتدا پٮ۪ٹھٕ سُہ گوٚو جِنابِ محمد رسول اللہ تِمنٕے یوت چھُ اَسہِ فالو کرُن بس لقد كان لكم في رسول الله اسوة ما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا فالو کرو گوٚو قرآنس منٛز کمہِ دِلٕچ ذِکر ؤنِو
سمجھ آوا یہ چھ وی امی یوت لیوکھمت تو غزلی مے اونمت تہ ام سب ہے غزلی سن بوئے اس زنش صوبس ہرمیو پیرو مز اخ پیر چھ زنش صوبن نصب نام پورمت روحانی نصب نام علم دارس امام غزلی سن بوئے احمد غزلی روحانی مرشدو مز ہر یوان ٹاپس اخ مرشد سبحان اللہ سبحان اللہ یہ چھو احمد غزلی امام غزلی سن بوئے امام غزلی اگر امام غزلی سن تو کلمات سوزو نا کلمات کان کھیو ان غریب وغیرہ ست جن دون پریو ام سن کتاب وغیرہ ٹچ کریو بے کریو تھوڑا عمل تے غزلی یہ برو مے چھ آمت البتہ علما چھ لکھان چھ علما بوزان چھ علما نش غزلی چھ اقدام یم غزلی پنڈک شاہ صاحب کرنے غزلی چھ کھڑا گژھان چھس دیوان تسلیہ دپان چھس یتن ہوت بد تھا ات لگ ٹائم اوتن تہ وات امی غزالی نس کتاب المنقذ من الضلال دپن بہ کت پٹ دراؤس این گٹ مز نبر گاسس کو زتو وہر اس بغداد چ یونیورسٹی مز وائس چانسلر کس وائس چانسلر زتو وہر امام غزالی بغداد زتو وہر پھر کتاب لگن پڑھیں دپن نا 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 بہ دھوکہ دن دپن بہس لفظ کران نقل حقیقت چھ مے پانس تہ پتہ ات وت تو درو مسجد اقصاس مز پٹ کن کمر ہیر چھ کھچو پانچن وقتن چھ بون وسان کسن وقتن کس پانچن وقتن چھ امام غزالی بون وسان باقی چھ دہن ورین بہوان امام غزالی یت پٹ غزالی رحمہ اللہ لوگ بہ کت پٹ آس پہ گاشس مے کت پٹ تر حقیقت فکر یت پہ ملا علی قاری لکھن شرح الفقہ اکبر کس مقد خطبۃ الکتاب اس میں دپن اگر غزالی اس بغیر بے کان کرا فلسفی نس مخالفت تو تہ اس کتھا دپن غزالی چھ فلسفی نس انتہا پر ووتمت انتہا پر واپس تہ دپن غزالی یہ فلسفہ آیو بناون خدائی چھنڈ خاطر مگر ات چھن ات رضی یمن اند اچھے کہ ات چھ ڈلے گسن انسان ات چھ اندے یمن اچھے اس لیے ہسا آوس بہ اور واپس فلسفت پرن منطق تے پرن تمام علوم پرن وائس چانسلر تے بنو زتو اور دپن نا پتہ کھن المنقذ من الضلال اس مز دپن نہش نو اس ملو نہش نو اس مولویو نہش نو اس لکھن والو نہ پرن والو نہ بوزنا بن والو نہ پرن والو ہشتا والو کاشے نہ اچھا دپن یل صوفیائی گرامن نش گوس گڈنی کے دو کر میں فرشتن سے ملاقات یہ تہوا غرض علم کن ہدایت تہوا غرض ہدایت کن خدا تہوا غرض علم کن ہدایت تہوا غرض ہدایت کن خدا تھو کات یاد ات پہ تک تعلق پہ پگہ یہ کرو نا اپلوڈ یہ ام سی ڈلن واری یہ کیا ونان تہوا علم ضرورت کن ہدایت ہدایت کن خدا تہ کھس و نندر اصل کس لب اصل کس پہچان علم ست آوس تو پہچان لوگس کت نماز آوس تو پہچان لوگس کت حج آوس تو پہچان لوگس کت اس لیے گھر گڑے ترامن صوفس دامنس تھا وصل صحیح ہوئی سمجھ آوا کن نا بچ بوجھو کت وات غزالی برابر لیوکھمت یہ حض مش اکی کت ون طارق احمد لون صوبس مرشد معراج صوب معراج صوب سر مبارک پہ پائے مبارکس تم وچان جسم یمس یہ عارف ون خوابس مز تمت مثال طارق احمد لون صوب مے دوست ام سن مثال دم سب تہ سمجھ تہ تر فکر معراج صوب سے ڈسٹرکٹ بڈگامس ون
مگر غزالی لیکھن دپن ہی حقیقت الانسان یہی دل چھ اصلی انسان انسان سن حقیقت دپن وہ المدرک العالم العارف من الانسان دپن یس ادراک چھ کرن یس عالم چھ بنن یس عارف چھ بنن یمس پچھان چھ گسن یس عارف چھ آسن سو چھن یہ جسم کے سو عارف تہ چھ یہی دل آسان عالم تہ چھ یہی دل آسان عارف تہ چھ یہی دل آسان کیا ون مین پیر دل چھ گڑ تہ حکیم تھاون ذکر ہند پونی لشیو تو مکس عالم عارف کس مے کیا حظ پور رات نہ کہ وچھو اگر یہ سوئی جلد اس بہ کرو بیان نہ یہ کتاب الحلال والحرام مے پور غزالس ایاس منز تچ اچ تخریج تہ عراقی سنس تہ توجہ مے پور ات مے موضوع حدیث کے ان من گڑت کے حدیث کے پور مے گڑ تقوا گڑ تقوا ایمان تقوا سوری پتھمون حضور لاسٹس فرمون امیک پھل چھ علم لاسٹس پھل از دا علم گڑ گو یہ چھ استاد علم وقوس علم چھ اقرا و رب کلا کرم اگر چھ اردان ساسن عالمن زان اس چھ علم اگر چھ اول پٹ اخرس تن پر پوری زان اس چھ علم اگر چھ خدا اس رسا زان اس سوئی علم چھ پھوٹان تس زان دلس برو برو سمجھ آوا وقت اصلاح گڑ کت پت کت تریم کیا گو گستاخی معاف تہن روزان ہمیشہ بقایا بس ابتدا کران تعریف کمن کمن چیزن اصلاح اد مے کرن پت بیان پت اس مے اد لاسٹس تہ آز پانچ تفسیر کرن بیان بدکار گناہگار کافر مشرک منافق لعین بیادب چور ڈاکو یہ دما بہ پانچو تفسیر سے ثابت کر پرت کانش نبی سز رحمت بکس گوس یمس ون مول کافر بکس گوس یمس ون مول رحمت مز نبر ژے کیا سپور شیخ البانیس رحمت اللہ علیہ بزن پرست تم سے نبی سنز رحمت بان پرمت کیا چھو نسید کر کتھ اندر کن دبان بسے اکھر دا پرسا چیسی کچھ نبر کن دبان تیتن دبان سکرت اکید چکا سمجھاوان مستقیم آو چھنا پت یہ چھوا کن یہ اور واپس واپس یہ اور پانچ تفسیر بہک ستہ تفسیر آپ کچھ کوئی پرس کچھ نبی صدی ژ کت پٹ نبی سنز رحمت تنگ کران لوکے پٹھے ظالم ژ کت پٹ کران نبی سنز رحمت تنگ وما ارسلناک الا رحمتا للعالمین کیا گو کرو سری کیمرا گڑ بند کرو سری کیمرا بند دونوں کا کرو کیمرا بند کیا چیز پرت کن چیز تم سنز رحمت وش دب یہ مستر رحمت مستر رحمت ہم مستر رحمت ہاں میں یہ سن فکر سے برابر دی میں شو پانی تو شو یہ
اگر عارف صوب اختلاف کرے مس اصولس من کت مس اصولس فرونه یہ اصول فرو تھمو تو یاد اگر اصولس من کرے اختلاف بون ڈنکے کی چوٹ سون اصول اس چھ یہ مگر لکھ کر وہ کر بدرت ون اس کی تو شو یہ بہت کرس لوٹ کرس یت مون میں یتک نفرن ایک دو یمن مولوی صوبن کیا حس گسان یم چھ جمعہ دو آسان گری امیت ہنگن راب لج یم چھ پھند تلا ممبرس پٹ پت کر تنی نفرن اولٹا کا سن ایسی ٹریک اس پٹ آز ونو میں ٹریک اسلام ونی بڑی اسلام کیا گو حال حال بدلو امس کیا گئی اسلام کسن چیزن جسمسا بوتنس جسمسا بوتنس تم کس چیز کیا کیا بس تو یہ یا سمجھ آوا آخرس پہ کر عرض ون ام پہ نیرو انشاء اللہ نفس کت تریم کمش اصلاح نفس اصلاح گستکی معاف یہ ڈلو یہ ڈلو یت تک کل پڑ گھو کرو تم وی یل پرواہ چھ یہ پیجن پہ مگر یہ میں ہائی لائٹ کورمت یہ پروا تہوار بروٹ کن تو کرو اختتام ات پہ فرمون ثم النفس الأمارة تسمى بها باعتبار ما يأتيها من المقتضيات الطبيعية الشهوانية للانهماك في اللذات الحيوانية نفس أمارة نفس أمارة نفس دیتی گئی کر علمدار اتن کرانے کات یہ نفس کات یہ نفس کات یہ شہش کات کرمدار اتن شہش کات شہش دپان زینت گھس کہین شہ ترا کر رکھ پھوت یہ ہم نفس کات یہ کم کات فرمان اس نفس امارا امچ کام کیا تقاضا بشری تقاض پریت کن چیز پن پن تقاضا دپان امیک تقاض کیا امیک تقاض طبعی لجی ٹھیک تری لجی ٹھیک بہ کھی ٹھیک نندر دپت ٹھیک بہس خاندان نزدیک تھی یہ گا دپت آز کمو ماز پا دپت آرام گوس آن ہفتس کھنڈس مثال یہ کت آرام گوم تبعی تقاضا تم سری کم طرف نفس کم طرف بوزو لکھن من المقتضیات الطبعیت الشہوانیہ للانہماک فی اللذات الحیوانیہ یہ سا امس یسن آور تھاؤن کمس انسانس کات منس حیوانی لذت منس رشتہ کھن حیوانی لذت کباب کھن حیوانی لذت تر کت کرو اس ہوں اندرم کائنات تک سوش صوبن نت کھون نت چون
تتھ کھیون تہ الگ چون تہ الگ تتھ فرمو حضورو نہ تم کران افطارس تناول کیا نہ سحرس ماہ رمضان بغیر سومی وصال صحابو تہ تھو حضورو تم گئی کمزور فرمو نکھ نہ ایوکم مثلی تہ من کس اسیو ابی تو یطعمنی ربی و یسقنی بچس آرام کران آرامس مس میں رب کھاوان تہ چاوان عالمن گسان شک شاید نہ ظہری عالمن شاید یہ غذا اس مت حضور تب پیکلا کیوں گوی یہ غذا بدل کیا تھان یہ غذا بدل یہ نفسچ کام واٹس ایپ مے کرزو کام یم سات نو عید واجبنا انشاء اللہ مے دیزو لڑکس پانچ ہتھ مشن ضرورت پانچ ہتھ تکین بانک اسلام آباد لڑکس ساس انشاء اللہ بوش کس کھس ہفشا سو بے شک یہ فیس بکس آسان کھال کہاں ڈسٹرک کروان کھجل اکھ تہ ونان مے یہ چون گام بیاکھ تہ ونان یہ چون گام بیاکھ تہ ونان یہ چون گام بدنام چھ ون کرت گام سرسی کشیر اگر چھ نشتی اسی کورن کرن فیس بکس کھت اس کھال ما غلط ونان وشے اگر کور تتن کھچ سس مین بینی بین تل بہ پرد تھود برٹن بین پانس ست پرد تھوس گرن من گر کرس نشیت جوان یمو جوانو تم سات جذب ہو تینس جذبس کو مبارک مبارک طریق صحیح اس تے روزو جوان کھڑا نئے وری انشاء اللہ اس وچو کوس کھیت بدکاری شگس کنہ گری گس بیم فیس بکس پر چھنا علم اناسن کمنٹ کران تم چھ برون برون اس زنگ پر زنگ لگا وان کمنٹ چھنا پتہ چھنا دیدیو سی وش ترز گا چکت کمنٹ کران تریم کا کسلا نفس یا اچھی اچھی ہاں نظر فرماوان ام پت گو دویم نفس یل ات کرک نا اصلاح کت وسا عقل کرت اصلاح تا عقل دین غلط سوچن عقل دپی یہ حلال یہ حق یہ باطل یہ پوز دلس کرک اصلاح تا دل کری اللہ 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 نفسس کرک اصلاح نفس کس وات نفس کت یہ کرو اختتامی کت لکھن تھانی یہ ونو مالک لڑکس تمس دیوبندی مکتب فکرس کن دل نا بس تمس ستاون وتاون کی پدمس تل مے من دی کی دب ناز کاچ چانی پوز بشے بار بار ونا مگر بھک نو ویتر ایتھ کی یک دب چلیت ناسو سال کی دویم نفس گو ملہما سکس نفس یل تے امس ددس چھنا کران محنت گڈ چھ آسان سہ گو گانس مز تھن تلک دود قدم دہ کڑو اندر چونو محنت سان یہ بنو اوم دود ام پت تلو تو کھولو ہیٹرس پیٹ کیا بنو زیور نسا تریوس کیا بنو پھاٹ نئی من اس کیا بنی دود کلو کتس یوان سامنے کلو سہ تمہ مز درو سکاز درو دپ یہ محنت ووتم ہور اتھے پہ یہ امارا کیا ات ددس تل ہر کیا تلس کتس گھس کلو ات تھنو تھن کاشر ددس تھن ساس آٹھ شیت یہ کم ہر ات قیمت یہ سی ونو بڑے نہ دود اکوئی کہ دپ نفسے اکوئی کپر بنو دود اکوئی یہ تھن تلق یہ اوم یہ زامت یہ کوڑمت یہ ژامن یہ تھن یہ ترہن روپین کلو تو یہ ساس روپیس کلو سمجھ آوا اس تھی چھو نا سہ علامہ اقبال سن پران شعر خودی کو کربلند امس پتہ خودی کو کربلند گو خودی کو کربلند
خودی کو تھا سا پھیشور ستا اوسا یمست لکھ سا کمنٹ یو خودی کو کربلن کو امارا پٹھوت ملہما ملہما پٹھوت لواما لواما پٹھوت مطمئنہ مطمئنہ پٹھوت رادیا رادیا پٹھوت مردیا مردیا پٹھوت کاملا سمجھا وا کو خودی کو کر وچھا اندر کین نیبر اندر سری ونی اندر فرمان اہل اللہ یمس پنن اوبن کن نظر پی نکیں یہ گو ذلیل تہ خار یمس بیسن اوبن کن نظر پی یہ گو ذلیل تہ یمس پنن اوبن کن نظر پی یہ گو آباد صرف بیسنس کا پنن گس کا قسم سو ہاون تم آس بس تس تس حرکات کر دن لک گز دپن مے ثم یہ واز پہ تھی لکن دپان منی واز پہ مے وات دہ وری دپان مے گھن لکی نی مے کر ترا ممبرس بروٹ کن سو لا الہ الا اللہ محمد رسول اللہ اگر نا آز بروٹ مے دہ یا بہ وری محل سمرومت پنس استاد دپن بہ پرن واز سوچان چھ دپان ادھر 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 شن کت واپس ملہما سنا پس انسان محنت کر خدائی کری یا تھا سم نفس الملہما تو سما بیالی اعتبار ما یلہما اللہ من الخیر دپان ات نفس خدائی کر الہام رچ کا کس گوا وی کنٹیکٹ کن نا جڑو وچو یہ کت وات وچو یہ کت وات تریم نفس سمن نفس لواما آخری کت بوزو غور سان اور یہ شمس فقیر لکھان کی یہ ڈایت وری برو لکھان کشاف و اصلاحات فرمامن سمیت بہالی کی باری اخذا فی الرجوع والاقلاع امچ کام کیا نفس لوام نا رجوع رجوع جتنا یہ غلط کر جتنا غلط کر یہ سی ویسے دلت یہ شہم یہ نوسط یہ کرکن گھر یہ کمچ کام کیا ون مومن صوبن دپن تیزی سے لواماس بی مطمئنس یم چی ہمرا دشوی مومنس مگر شارس من اول یورتی مگر یہ گو لواما کیوں گو ین غلط دیوان کرن ایم پت بوزیو آخری نفس یم پت رادیا مردیا کاملا شنا تم چی امک متعلقات امک تبابیا آخر چی نفس مطمئنہ سمن نفس المطمئنہ سمیت بیالی تباری سکونہا الالحق وطمینانہا بہی دبن آت نفس سپت تم سی اور سی سکون کاسی تلا کات کریو ایشو ریلیت ایمیشو تہتی اور سی بین سکون اطمینان یہ کل پہ گھو یہ دپو ام کور شرک مے ونو نا کیا کر کیا نا کر تہ پن چار کر پان ان دلو فرماون وذالک اذا قطع الافعال المذمومه والخواطر المذمومه مطلقا دپن یل یہ نفس مطمئنہ ان سے کٹ گسن امس انسانس چھنن نو وٹ امس بر خیال نہ کر یہ بر کام مے گھس یت پہ آس دنیا مز گھس یہ نفس مطمئن آس یہ اصلاح کر تمس خیال تیت وت تمس یھ جوانو اگر نس اوتن واتو کم سے کم گھ امارا مز نبر نیر امارا گو امارا کس نفس گو ڈیمانڈنگ سول وت سا تھود یت کیا کر گا پہلگام اتا وت تھود اندر کن بہت نبر کن دکان تھرس پہ لڑکہ پاران توت کر گنا پانچ دہ اتا وت تھود کیا کر ہمشا صبح گھو تنیا یہ کمچ کام
ؤنِو بَڑِ ہَتو ژٕ کیٛاہ کَران یِم سٲری رِشوَت رَٹان ژٕ کیٛازِ نہٕ رَٹان ہُمے دوٚیِم پور تہِ بَنو ژٕ کیٛازِ نہٕ بَناوان یہِ کَمِچ کٲم چھِ صرف ڈِمانٛڈ کَران گۄنہٕچ فرماوان أمِس چھِ نہ چھُ یہِ بُرٕ کٲم اَتھ چھُنہٕ کٲشِر پٲٹھۍ کۄنیکشَنٕے روزان یہِ چھُ ژھٮ۪نان حظ اَتھ یہِ بُرٕ خیالٕے وَتھِ نہٕ بُرٕ کامہِ ہٕنٛز چھَنہٕ کَتھٕے بٕتھِ بوٗزِو ہُہ حٲران چھُ اِنسان گژھان لُکھ کیٛاہ چھِ پَران مِمبرَس کھَسَن وٲلۍ کیٛاہ پَران فَإِنَّهُ مَتَى لَمْ يَنْقَطِعْ عَنْ الْخَوَاطِرِ الْمَذْمُومَةِ لَا تُسَمَّى مُطْمَئِنَّةً بَلْ هِيَ لَوَامَةٌ دَپَن اگر نہٕ اَتھ یِم بُرٕ خیال ژھیٚنۍ تیٚلہِ چھُنہٕ یہِ مُطمَیِن کیٚنٛہہ تیٚلہِ چھُ یہِ لَوامہ کیٛازِ تَتھ ییٚمہِ ساتہٕ بُرٕ خیال یی لَوامہ چھُ سُتی کَران مَلامَت کَران ثُمَّ اِذَا ظَهَرَ عَلَى جَسَدِهِ الْآثَارُ الرُّوحِ كَيَا دَپَن پَتہٕ چھِ نَفسہِ مُطمَئِنَّہ سۭتۍ أمۍ سٕنٛدِ جِسمہٕ پٮ۪ٹھ تہِ روٗحٲنیت گژھان ظٲہِر ییٚلہِ نَفسہِ مُطمَینہ چھُ بَنان پَتہٕ چھُ جِسم تہِ ہاوان روٗحٲنی طاقت وٕچھ بہٕ پَرٕ نہٕ پَنُن کیٚنٛہہ یہِ کیٛاہ چھُ وٕچھ کیٛاہ لیکھان دَپَن مِن تَگِل اَرُد یِتھ پٲٹھۍ ؤلی چھُ ییٚتٮ۪ن آسان تہٕ وٕنہِ آسہِ مَکَس منٛز یِتھ پٲٹھۍ ؤلی چھُ ییٚتٮ۪ن آسان تہٕ وٕنہِ کَتہِ آسہِ فرماوان وَعِلمِ الغیب دَپان پَتہٕ چھُ یِوان أمۍ سٕنٛدِس جِسمَس تہِ روٗحٲنی طاقت بہٕ تہِ لیکھان اَمسِلا مِثال لیکھان دوٚیِم لیکھان دَپان أمِس منٛز چھُ یِوان عِلمِ غیب تہِ جوان کَران نبی سٕنٛدِس عِلمِ غیبَس پٮ۪ٹھ بحث بہٕ چھُس نہٕ کٲنٛسے عِلمِ غیب کِس مُنکِرَس وَنان بہٕ چھُسے ژےٚ وَنان ژٕ کوتاہ بَنیوکھ نبی سُنٛد بے اَدب ژےٚ چھے نہٕ معرفتٕے ژٕ چھُکھ نبی سٕنٛدِس عِلمِ غیبَس پٮ۪ٹھ بحث کَران منٛدچھان ما چھُکھ منٛدچھان ما چھُکھ چاریا ژٕ چھُکھ وَنان بہٕ چھُس اعتِقٲد نبی سُنٛد عاشق ژےٚ کِتھ پٲٹھۍ چھُے دِل پَژَن عِلمِ غیبَس پٮ۪ٹھ بحث کَرُن ژےٚ کیازِ چھی نہٕ شرمہِ سۭتۍ تَمی ساتہٕ کَلہٕ پَتھر پیٚوان ژٕ کیازِ نہٕ ژَلان تَمہِ ساتہٕ ییٚمہِ ساتہٕ عِلمِ غیبَس پٮ۪ٹھ بحث آسہِ یہِ چھُ لیکھان ڈاے ہَتھ ؤری برونٛٹھ ہِندوستانُک عٲلِم دَپان ییٚمِس ؤلِیَس ییٚمِس اِنسانَس نَفسہِ مُطمَین آسہِ تٔمِس تہِ چھُ عِلمِ غیب آسان چاریا سون اعتِقادا چھُ أتھۍ پٮ۪ٹھ دٔرِتھ یُس یہِ لاسٹٕچ کَتھ چھُ کَران یہِ چھُ دَپان یَتھ نَفسَس اِصلاح گژھِ دَپان فَلَيْسَ لَهَا إِلَّا اِسْمُ الرُّوح ثُمَّ إِذَا انْقَطَعَتِ الْخَوَاطِرُ الْمَحْمُودَةُ دَپان پَتہٕ چھُ وقت واتان أمِس چھُنہٕ پَتہٕ نیک خیال تہِ یِونٕے بُرٕ خیالن ہِنٛز چھَنہٕ کَتھٕے تیٚلہِ کیٛاہ چھُ أمِس گژھان دَپان دَپان یہِ چھُ مُتصِف گژھان خۄداے سٕنٛدیو صِفاتو سۭتۍ أمِس چھِ پَنٕنۍ صِفات گژھان پھان رۄبہٕ سٕنٛدۍ صِفات چھِ یِوان تَمیُک ظہوٗر أمۍ سٕنٛدِس وجوٗدَس منٛز اَمہِ پَتہٕ چھُ أمِس ناو روزان مشہوٗر ناو عارِف سٲنۍ لیکھان دَپان صِفاتُہُ صِفاتُہُ ذاتُہُ ذاتُہُ یہِ چھُ اَتھ مقامَس پٮ۪ٹھ واتان یہ بندہ بندہ نہیں رہتا ہے یہ بندہ عام بندے کی تو بات ہی نہیں ہے یہ بندہ بندہ نہیں رہتا ہے لوگوں یہ بات یاد رکھو مےٚ ووٚن اوترٕ تہِ گوسیا مولوٗدَس منٛز اگر تُہۍ دستگیٖرَس چھُو بنٛد زٲنِتھ منٛگان تیٚلہِ چھُو شرک کَران اگر یہِ زٲنِتھ چھُو منٛگان اَتٮ۪ن چھُ دستگیٖر سٕنٛز شکٕل تہٕ أنٛدرٕ چھُ کُستانۍ ییٚمۍ سُنٛد آسُن شےٚ جہاتَس منٛز چھُ 18 ساسَن عالمَن تیٚلہِ چھُ سُہ توحیٖد تی لیکھان یہِ دَپان صِفاتُہُ صِفاتُہُ ذاتُہُ ذاتُہُ ییٚلہِ اَتھ مقامَس پٮ۪ٹھ چھُ واتان دَپان تھانوی دَپان اَتھ مقامَس پٮ۪ٹھ وٲتِتھ چھُنہٕ بَنٛدَس روزان بَن سٕنٛدۍ صِفات کیٚنٛہہ نہ ذات کیٚنٛہہ اَدٕ کیٛاہ بَن سٕنٛدۍ صِفات چھِ بَنان خۄداے سٕنٛز صِفات بَن سٕنٛز ذات چھِ بَنان خۄداے سٕنٛز خۄداے سٕنٛز ذات چھِ بَنان یہِ أمۍ سٕنٛز صِفات
باقی چھ علمدار سن کہین باقی چھ خدائی پانے علمدار سن شکل ون بڑ کیا چھ شکل تم تو سری عالم پرنے تو نینس قزینس غلام محمد بیگس مرحومس فاتے تز یاز یہ کلمہ کرنے تو تہ قبر دان تو دون پھش تو کیا ہے آج بروٹ ونن میں تقریبا یم وری سو گزریو تم وری اخری بروٹ دوپن بش استان گسان بشن مانن شن اندریش نو اوستم لٹریچر اپ پٹ پورم نو اوستم اپ پٹ مطالعہ کرم می تو پس تیلے دوپن نا نا کچ بدل کیا تھا پتو سنن ڈاکٹر اقبال سن شے دوپن اس جہاں میں وشو لا الہ الا اللہ محمد رسول اللہ وش کتا سان دلن من سور مے کرنا یتن کا یت مسجد من کر دیو نفر کا ماشو ویس قادرز بٹ کر نکر کر تے کی کرو زار پار مسجد بس جون تے کن ترو ٹوپ کھرن تل مسجد بس جون مکریو کن سات گشو تت پڑ بے پرد کن لائق روزو نہ با خدا میون کوجن چشن تمس برابر دی چھا یہ پن پن پان بسوان جہاں میں اہل ایمان صورت خورشید جیتے ہیں ادھر ڈوبے ادھر نکلے ادھر ڈوبے ادھر نکلے یوس پرن سو ڈاکٹر اقبال سن شعر اکثر تو شوا یہ تاس اس یہ کات سمجھ آمز حقیقت کیا شعر مگر واسطہ تو وسیلہ پیوس نا یس زن ہندس من رفت رفت تمس اند واتنایا کچھ چھوٹ اسی بزرگو دوستو جوانو اصلاح کسن چیزن کات کات اکلی بیئے بیئے اکلی گئی اصلاح یہ سوچنا ہے صحیح یہ گو حلال یہ گو پوز یہ مسن عقل تمسن دین یہ مسن عقل تمسن خلق بےکت اصلاح یل دلس اصلاح گسی حسدشن کتھے بغزشن کتھے انادشن کتھے کینشن کتھے تکبرشن کتھے بیس زاگنشن کتھے دل دزنشن کتھے دل کرے اللہ سکرت اس بوزوس سکرت اس کس گئی ترم کیا گو نفس سر اصلاح گسان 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 گسی لاسٹس پٹھی خدائی سندی ذات صفات یہی کہ کیا منی عبدالحد زرگرن تمس لجیو حکمی کفر تم دپیو بند تی مولا سوری گش پھان باقی روز میون جسم تی جان حکمی کفر دتوس عبدالحد زرگر بلووک تم شو تو کیا شو پران فتنہ کشیر کشیر پریو اس کا کشیر کن انگریز ون بڑے یل اندر سونک زرگر صاحب دپس مفتی سمن مفتی اعظم بشیر الدین اوس نہ سن مول اوس دمنا زرگر صاحب کیا ہس باقی روز میون جسم تے جان جان گیو پوزی یہ جسم کتن تھس یہ جسم زرگر صاحب دپس واپس جناب خبر اس تائی کا جسم اس پر چھو نظر مفتی صبن ونس واپس یہ کس ونا چی حکم کفر نیر میں آو سمجھ سے کیا چک ونا ریڈیو کشمیر مز ریکارڈ بنی پیر ہنگت منگے ہنگت منگے گب ترا مت خلق واز پرنے گھو نا یہ قدر گھس نا کر مگر مے کرن ثابت کا سکن تن کملی پٹھ کھوتمت ایکسپٹ وجم ترٹھ ہک دے یتی پروک مٹرس مگر مے تنو تھود شاید یا چھن ٹوٹ سکن تھود ترٹھ گس نہ بے سوال تمس گس عزت کرن یمس نہ عزت سی پہ فرق نہ بیز بے عزتی سی فرق حضرت امام صاحب جہاز گو آبس الحمدللہ
حتس جہازس خود واپس الحمدللہ حتس ہم سات تلم دوپ نہ مے کر نہ جہازی ہم سات الحمدللہ نہ ہم سات بوسس دلس جان دل تے دوپ مال گو ير مے دوپ دلس ما پیم فرق کیا تتس نہ فرق کین تمی کونم الحمدللہ یل مالا واپس مے کر نہ واپس مال نس الحمدللہ کی مترو دلس نظر ات مایم فرق کین اتس نہ فرق کین امس مے کر الحمدللہ امہ سات پہ رب العزت سن صفاتن ہند ظہور تمی کیا ون مین علمدارس نصر بابن دوپنس پیر پنا کت ونان تو پکا کت ونان علمدارن دوپس دوپنس گوبرا ما کر یہ ما کر یہ دوپن نز مے ونیو راز ونیو مے بس پک بونی پانی پکان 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 اس نے یہ چمز تلا علمدارس پکان پکان ون تر کل لکٹ کل کتر علمدار دس زال سا نار کیا زال یل نار دن پیر ٹھیک کر دن ٹھے دوت فنا کیا گو تو پکا کیا گو چھ ون مے فنا کیا گو پکا دن اہس علمدار تج وٹ تو لگو نارس مان نار مکلو سور اتن امس ات نصر بابن دت کیا گو یہ مگر ہپر اس نا یقین پور ڈل ہارٹ اٹیک گوس نمہ دلب تر اپور علمدار گوس اپار کن کھڑا دس ول کر تھا پتارت فنا یت گھن تک سلے کورمت فنا ون بکہ بکا تمی ونمو اہل حدیث برادری نا یہ سن کت سمجھ ون وو دور اوتن تہو نمجھ لاگلس پہ ستو ورین سمجھ یت گئی نا منزم وہ پنچ وری بدل یت گئی وہ پنچ وری منزم بدل شٹھ ورین پن ایت کت سمجھ ستو ورین سمجھ تہو ہمس کلام واریا مان خا کن مجبوری کیا مت مانت کت لڑائی کر گس پان کھڑا گس پان کر اصلاح ترین چیزن عقلی دلس نفسس یلت مکمل اصلاح گچھی اتی چ گاش گاش اتی چ پانی اتھی کرون کیا گو تو سفید کیا گو رب العزت تھینو تہ سلامت تندی پاس تھین اس تہ سلامت رب العزت دین عمل کرن توفیق اد پہ بیانس مز مے غلطی گئی تم آس مے پنہ طرف یہ مے رت ون تہ تہد امانت قومک امانت تہ کور مے تہ حوالہ تہ خدا سند طرف تہندی خطر تہ نش ووت یم غلطی آس تم آس پنہ تم بن افو تہ بنو افو وما علینا الا البلاغ المبین یہ کلب یونس صوب دہ لٹ گو یمن ڈیٹ چینج بس گل زنڈت یت جماعت مز یونس صوبس تہ یمس یارس تہ عرض کران کت گو یمس یارس ت